یہِ دروٗد گژھِ اکھ یاد کرُن حظ۔ بہٕ چھُس بار بار ونان، یُس یہِ چھُ، جزا اللہ عنا محمدا صلی اللہ علیہ وسلم ما هو اہلہ۔ طبرانی شریفس منٛز چھِ روایت کہِ نبی پاک علیہ الصلوۃ والسلام فرموو، یُس اکہِ لٹہِ دروٗد پرِ، فرمووُکھ، 1000 فرشتہٕ چھِ 1000 دۄہس تھکان امیُک ثواب لیکھنہِ۔ یُس اکہِ لٹہِ دروٗد پرِ، جزا اللہ عنا محمدا صلی اللہ ما هو اہلہ۔ امیُک مطلب کیٛاہ گوٚو؟ یا اللہ، ژٕ دِکھ حضرت رسول پاک صلی اللہ علیہ وسلمس سُہ جزا ییٚمیُک سُہ اہل چھُ۔ یہِ چھُ واریاہ رُت دروٗد حظ۔ اَسہِ وَنیٛاو راتھ فرائض وضو، سُہ گٔیو مُکمل۔ بیٚیہِ وَنیٛاو اَسہِ تھوڑا سُنتٕکۍ تعریٖف کہِ سُنت کَتھ چیٖزَس چھِ وَنان، حدیٖثَس تہٕ سُنتَس کیٛاہ فرق چھِ پانہٕ ؤنۍ حظ۔ تہٕ آز چھُ وضوٕکۍ سُنت حظ۔ اَسہِ وَنیٛاو راتھ گۄڈٕنیُک یُس وضوَس منٛز سُنت چھُ، سۄ گٔے نیت کَرٕنۍ حظ۔ پَتہٕ وَنیٛاو نیت ہیٚکہِ اِنسان یہِ مُختٔلِف قٕسمَن ہٕنٛز کٔرِتھ۔ یۄس تہِ نیت کَرِ، أمِس میلہِ نیت کَرنُک ثواب۔ دوٚیِم گوٚو بسم اللہ پَرِ۔ بسم اللہَس مُتعلِق تہِ چھُ وۄنۍ بعض دَپان خٲلی پَرِ بسم اللہ، بعض دَپان بسم اللہ العظیم وعلی دین اللہ الاسلام پَرِ، بعض دَپان ژھیوٚر پَرِ بسم اللہ الرحمن الرحیم حظ۔ تہٕ بہرحال یُس یِمو ترٛیٚیو چیٖزو منٛز یُس تہِ پَرِ تہٕ بسم اللہُک ثواب میلہِ ییٚمِس۔ اور بیٚیہِ وَنے یہِ تہِ کہِ بسم اللہ پَرُن چھُنہٕ وضوٗ کِس شروٗعَس منٛز فرض، بلکہِ اَسہِ نزدیٖک چھُ بسم اللہ پَرُن سُنت خٲلی۔ اَمہِ پَتہٕ گوٚو ترٛیٚیہِ لَٹہِ یِم اَتھٕ چھَلٕنۍ حظ، اَتھٕ پٕٹھراوٕنۍ ترٛیٚیہِ لَٹہِ، یوٚت تام ہَژٮ۪ن تامَتھ حظ۔ یہِ چھُ سُنت۔ البتہ ییٚمہِ ساتہٕ اِنسان صُبحن وۄتھِ، ییٚمہِ ساتہٕ نِندرِ آسہِ اِنسان، پَتہٕ وۄتھِ، بعض حضرات دَپان یہِ چھُ صُبحٕچ نِندرِ خٲطرٕ خاص، بعض دَپان یہِ چھُ ہر ییٚمہِ ساتہٕ شۄنٛگہِ پَتہٕ وۄتھِ، تٔمِس چھُ ضروٗری لٲزمَن یِم اَتھٕ گۄڈٕ پٕٹھراوٕنۍ گۄڈٕ۔ تہٕ بیٚیہِ تَتھ برتنَس منٛز، یَتھ برتنَس منٛز اِنسان وضوٗ کَرِ نا، آز چھُ تھوڑا سہل مسلہٕ حظ، آز چھُ نلکو سۭتۍ اِنسان وضوٗ کران۔ برونٛٹھ ٲسۍ کران کٲم، جگس منٛز ٲسۍ آب نِوان، نارِ منٛز نِہن آب یا کُنہِ وارِ منٛز نِہن آب، تہٕ اَسہِ یِمن آسہِ پرٛانٮ۪ن معلوٗم حظ، پتہٕ ٲسۍ تَمہِ منٛز تُلان آب دس تہٕ پٕٹھراوان ٲسۍ اَتھٕ حظ، پتہٕ ٲسۍ تَمی منٛز کھالان۔ تہٕ یُس اِنسان نِندرِ وۄتھِ، تٔمِس اوس نہٕ حُکُم تَتھ منٛز اَتھٕ ترٛاونَس ڈایریکٹ۔ اس لیے نبی پاک علیہ السلام فرموو حدیث مبارکس منٛز، یُس من نام منکم، یُس تۄہہِ منٛز شۄنٛگہِ اِنسان، پتہٕ وۄتھِ تھوٚد، تہٕ پتہٕ ترٛاوِ نہٕ سُہ اَتھٕ برتنس منٛز، حتی یغسلها ثلاثا، یوٚتام نہٕ سُہ ترٛیٚیہِ لٹہِ یِم اَتھٕ، فانه لا یدری این باتت یدہ۔ حضرتو فرموو کہِ اِنسانس چھَنہٕ پَے کینٛہہ کہِ میٲنۍ اَتھن کَتہِ چھِ راتھ گُزٲرمٕژ، یعنی یہِ ہیٚکہِ ناپٲکی کُن تہِ لٔگِتھ، گندگی تہِ ہیٚکہِ یَتھ لٲرِتھ۔ اس لیے ییٚلہِ وۄنۍ برتنس منٛز آب آسہِ، یہِ گژھِ وضوٗ کرنہِ، أمۍ چھُ وضوٗک آب تھوٚومُت، یہِ گوٚو تہٕ لگوٚن ڈایریکٹ تَتھ منٛز اَتھٕ صُبحن، نیٚنٛدرِ ہیوٚتُے ووٚتھ تہٕ لگوونَس۔ اگر یہِ گنٛدٕ مقامس پٮ۪ٹھ اوس لوٚگمُت، یَتھ ٲس گندگی لٲرِتھ، سُہ سورُے آب گوٚو، وۄنۍ ما یِیَس وضوٗ حظ؟ اس لیے دِژٕکھ تعلیٖم کہِ توٚتام ترٛایہِ نہٕ یہِ تَتھ برتنس منٛز اَتھٕ کینٛہہ، ییٚمہِ برتن منٛز أمِس وضوٗ چھُ کرُن، حتی یغسلها ثلاثا، یوٚتام نہٕ یہِ اَتھٕ پٕٹھراوِ ترٛیٚیہِ لٹہِ پنٕنۍ حظ۔ کیٛازِ أمۍ سٕنٛز یہِ ناپٲکی گژھِ گۄڈٕ دوٗر تہٕ پتہٕ ہیٚکہِ تَتھ منٛز یہِ، پتہٕ چھُنہٕ حرج۔ تہٕ بعض دَپان یہِ چھُ صُبحٕچ نِندٕرِ خٲطرٕ خاص، بعض دَپان نہ، ییٚمہِ ساتہٕ یہِ اِنسان شۄنٛگہِ تَمہِ ساتہٕ چھُ یہِ، کیٛازِ نِندٕر چھِ غفلتُک عالم۔ اِنسان شوٚنٛگ تہٕ گوٚو غٲفِل، أمِس چھَنہٕ پتہٕ پَے کہِ میون اَتھٕ کَتھ جایہِ چھُ لگان۔ اس لیے چھُ گۄڈٕنیتھ یہِ عمل کرٕنۍ کہِ گۄڈٕنیتھ چھُ، کُنہِ ساتہٕ چھِ أسۍ تہِ کران کٲم حظ، آز چھِ نلکن تل بالٹہِ تھاوان، بالٹٮ۪ن منٛز چھُ اَتھٕ أتھی اَتھ پٕٹھراوان حظ، پتہٕ چھُ یہِ تہِ چھلان أتھۍ سۭتۍ حظ۔ تہٕ یہِ چھُنہٕ بہتر، سُہ گژھِ سُہ آب ژھٕنُن ترٛٲیِتھ حظ۔ تَمہِ منٛز تُل نلکہٕ تل اَتھٕ تہٕ یُکنَتھ پٕٹھرٲے اَتھٕ حظ، دوٗر دوٗر اَتھ۔ اَتھ منٛز گوٚژھ نہٕ آب جمع گژھُن، کیٛازِ اَتھ چھِ وَنان مایہِ مُستعمل۔ اَسہِ نزدیٖک ہیٚکہِ نہٕ اِنسان، یہِ نہٕ وضوٗ مایہِ مُستعمل سۭتۍ، یعنی ییٚمۍ اِنسان اَکہِ لَٹہِ وضوٗ کوٚر، پَتہٕ یُس سُہ آب چھُ بچومُت آب، تَمہِ سۭتۍ یی نہٕ دوٚیمہِ لَٹہِ وضوٗ، الا یہِ کہِ سُہ آب آسہِ کٲنٛسہِ باوضوٗ اِنسان سُنٛد، اور پَتہٕ آسہِ سُہ باوضوٗ تہِ، تٔمۍ آسہِ نہٕ کانٛہہ عبادت مقصوٗد کٔرمٕژ۔ سمجھ آو نہٕ کینٛہہ۔ یعنی اکھ اِنسان چھُ کران وضوٗ حظ، یُتھُے تٔمۍ وضوٗ مۄکلو کٔرِتھ، مےٚ وَنیو راتھ، ییٚلہِ اِنسان بے وضوٗ چھُ آسان، تٔمۍ سٕنٛدۍ یِم اعضاے اربع چھِ آسان ناپاک حُکمن۔ یِم ژور عضوٗ، بُتھ، یِم نرِ کھۄنوَٹن تامَتھ، کلہٕ اور بیٚیہِ کھۄر، یِم چھِ شرعی اعتبار أمِس ناپاک آسان، یوٚتام نہٕ یہِ وضوٗ کرِ، توٚتام چھِ أمِس یِم ناپاک آسان۔ ییٚلہِ یہِ وضوٗ چھُ کران، یِم چھِ پاک گژھان۔ اس لیے ییٚلہِ اِنسان وضوٗ چھُ کران، صحیح معلوٗم سپدیو کہِ أمۍ سٕنٛز یہِ باطنی ناپٲکی چھِ، یُس حُکمی ناپٲکی چھِ دوٗر گژھان۔ اس لیے یُس سُہ آب چھُ آسان، تَتھ چھِ وَنان مایہِ مُستعمل۔ گنٛدٕ چھُنہٕ سُہ آسان کینٛہہ، البتہ دوٚیمہِ لَٹہِ ہیٚکہِ نہٕ اِنسان تَتھ وضوٗوَس منٛز استعمال کٔرِتھ۔ کانٛہہ اِنسان دَپہِ ہے، بہٕ کَرٕ یہِ آب جمع بیٚیہِ، پَتہٕ کَرٕ بہٕ بیٚیہِ اَمہِ سۭتۍ وضوٗ، دَپَس نہ، اَمہِ سۭتۍ یی نہٕ۔ اَکہِ لَٹہِ چھِ أمۍ یہِ حدث دوٗر کوٚرمُت، اَکہِ لَٹہِ چھِ أمۍ حُکمی ناپٲکی دوٗر کٔرمٕژ، وۄنۍ دوٚیمہِ لَٹہِ ہیٚکہِ نہٕ اِنسان اَمہِ سۭتۍ کٔرِتھ کینٛہہ۔ وۄنۍ چھُ اَکھ اِنسان آلریڈی باوضوٗ، تۄہہِ آوا سمجھ حظ؟ أکۍ اِنسانَن چھُ وضوٗ کوٚرمُت آلریڈی، وۄنۍ چھِ تٔمۍ سٕنٛدۍ اعضا، یِم اعضاء اربعہ چھِنہ پاک، یِم چھِنہٕ حُکمی ناپاک وۄنۍ۔ وۄنۍ کَرِ ہے سُہ وضوٗ، تٔمۍ سُنٛد یُس مایہِ مُستعمل چھُ، تَتھ چھِ وۄنۍ زٕ صوٗرتہٕ۔ یُس باوضوٗ اِنسان سُنٛد آب چھُ، یعنی وضوٗوَس پٮ۪ٹھ کوٚر أمۍ بیٛاکھ وضوٗ، چھُنہ کُنہِ ساتہٕ اِنسان کران حظ، یُس وۄنۍ سُہ آب چھُ باوضوٗ اِنسان سُنٛد، یُس دوٚیمِک وضوٗوُک آب چھُ، تہٕ ہۄکھ توٚر فِکرِ، یُس بے وضوٗ اِنسان سُنٛد آب چھُ وضوٗوُک، سُہ لَگہِ نہٕ دوٚیمہِ لَٹہِ، لَگہِ نہٕ سُہ وضوٗوَس کینٛہہ۔ تَمہِ کہِ چھِکو نِش تہِ چھُ بچنُک حُکُم، اگرچہِ ناپاک چھِ تِم، سُہ چھُ آب، پاک چھُ سُہ آب، سُہ چھُنہٕ ناپاک، البتہ حُکُم چھُ تَمہِ نِش تہِ بٔچِو تِمو چھِکو نِش، کیٛازِ تِمو چھُ اَکہِ لَٹہِ اِنسان سٕنٛز حُکمی گندگی دوٗر کٔرمٕژ۔ یہِ چھُنہ حدیث منٛز کہِ اِنسان سٕنٛدۍ اعضا چھِ آسان گنٛدٕ گٔمٕتۍ، یِمن چھُ گۄناہ تہِ آسان، باطنی اعتبار چھِ، حُکمی اعتبار چھِ یِم ناپاک آسان۔ اَمہِ ذٔریعہٕ چھِ أمۍ سٕنٛدۍ یِم گۄناہ تہِ یِوان چھلنہٕ۔ یہِ چھُنہ حدیثس منٛز، ترمذی شریفس منٛز چھِ رِوایت کہِ ییٚلہِ اِنسان وضوٗ چھُ کران تہٕ تٔمۍ سٕنٛدۍ گۄناہ چھِ نیران بٕتھِ منٛز تہِ، أچھو منٛز، یِم گۄناہ کٔرِن، صغیٖرہ گۄناہ، تِم درٛایِس، یِم اَتھٕ سۭتۍ گۄناہ ٲسِن کٔرمٕتۍ، تِم درٛایِس، یِم قدمو سۭتۍ گۄناہ ٲسِس گٔمٕتۍ، تِم درٛایِس، حتیٰ کہِ یِم نَمو سۭتۍ ٲسِس گۄناہ گٔمٕتۍ، نَمَن تَل یِم گۄناہ ٲسۍ چھُپِتھ، تِم تہِ چھِ وضوٗ سۭتۍ نٮ۪بر نیران حظ۔ تہٕ اس لیے چھُ سُہ تَتھ آبَس وَنان، یہِ چھُ مایہِ مُستعمل، دوٚیمہِ لَٹہِ ہیٚکہِ نہٕ یہِ بیٛاکھ اِنسان اِستعمال کٔرِتھ۔ پاک چھُ، البتہ اِستعمال ہیٚکہِ نہٕ وضوٗ خٲطرٕ کٔرِتھ۔ یُس وۄنۍ اِنسان باوضوٗ چھُ آلریڈی، تٔمۍ کوٚر وۄنۍ دوٚیِم وضوٗ۔ وضوٗ اوسُس، وۄنۍ کوٚرُن بیٚیہِ دوٚیِم وضوٗ۔ یُس وۄنۍ تٔمۍ سُنٛد آب چھُ، تَتھ مُتعلِق چھِ وۄنۍ زٕ صوٗرتہٕ۔ یا آسہِ سُہ باوضوٗ اِنسان، تٔمۍ آسہِ وضوٗ کوٚرمُت، پَتہٕ کوٚرُن فوراً بیٛاکھ وضوٗ۔ کانٛہہ تِژھ عبادت کٔرٕن نہٕ کینٛہہ، ییٚمہِ خٲطرٕ وضوٗ کَرُن لٲزِم چھُ۔ یَتھ عبادتَس خٲطرٕ وضوٗ لٲزِم چھُ وَنان، تَتھ چھِ وَنان شرعی اعتبار، یہِ گٔے عبادتِ مقصوٗد، مقصوٗدہ عبادت چھِ تَتھ وَنان، ییٚمہِ خٲطرٕ وضوٗ لٲزِم۔ مثلاً قرآنِ پاک پٮ۪ٹھ تِلاوت کَرنہٕ خٲطرٕ وضوٗ چھُ لٲزِم، اَتھ چھِ وَنان عبادتِ مقصوٗدہ۔ نٮ۪ماز پَرنہٕ خٲطرٕ وضوٗ کَرُن چھُ لٲزِم، اَتھ چھِ وَنان، نٮ۪ماز چھِ عبادتِ مقصوٗدہ۔ یا یِتھَے پٲٹھۍ کعبۃ اللہَس طواف خٲطرٕ وضوٗ کَرُن چھُ لٲزِم، اَتھ چھِ وَنان عبادتِ مقصوٗدہ۔ یِم کیٛاہ عبادت چھِ؟ یِم عبادتِ مقصوٗدہ چھِ۔ تہٕ اگر وۄنۍ أکۍ اِنسانَن وضوٗ کوٚر، پَتہٕ کٔر نہٕ عبادتِ مقصوٗدہ، یعنی سۄ عبادت کٔرٕن نہٕ کینٛہہ، ییٚمہِ خٲطرٕ وضوٗ لٲزِم اوس۔ أمِس اوس وضوٗ، پَتہٕ چھَنہٕ پٔرمٕژ، تِلاوت چھَنہٕ کٔرمٕژ، البتہ زبٲنی چھَنہٕ کٔرمٕژ، تسبیٖحات چھَنہٕ پٔرمٕژ، یا مسجد منٛز چھُ ژومُت، کانٛہہ حرج چھُنہٕ، کیٛازِ عبادتِ مقصوٗدہ ما چھِ یِم چیٖز حظ۔ تہٕ وۄنۍ اگر أمۍ دوٚیمہِ لَٹہِ وضوٗ کوٚر، یُس سُہ آب چھُ أمِس دوٚیمہِ وضوٗک، سُہ چھُنہٕ مُستعمل، سُہ چھُ پاک۔ معلوٗم سَپدیو، سُہ اِنسان ہیٚکہِ بیٚیہِ تَمہِ خٲطرٕ، بیٛاکھ ہیٚکہِ تَمہِ سۭتۍ وضوٗ کٔرِتھ۔ تہٕ اگر وۄنۍ أکۍ اِنسانَن وضوٗ چھُ کوٚرمُت، پَتہٕ چھَنہٕ عبادتِ مقصوٗدہ کٔرمٕژ، وضوٗ کوٚرُن، نٮ۪مازِ زٕ رکٲژ پَرٕنۍ، وضوٗ چھُنہ لٲزِم اَمہِ خٲطرٕ حظ۔ وضوٗ کوٚرُن، تِلاوت کٔرٕن قرآنِ پاک پٮ۪ٹھ، یا وضوٗ کوٚرُن، پَتہٕ کوٚرُن کعبۃ اللہَس طواف۔ پَتہٕ اگر سُہ بیٚیہِ وضوٗ کَرِ، باوضوٗ چھُ، البتہ عبادتِ مقصوٗدہ چھَنہٕ کٔرمٕژ، وۄنۍ کوٚرُن دوٚیمہِ لَٹہِ بیٚیہِ وضوٗ، سُہ آب کیٛاہ چھُ؟ سُہ چھُ مُستعمل حظ، صاف چھُ، البتہ مُستعمل چھُ سۭتۍ سُہ حظ۔ تَمہِ سۭتۍ ہیٚکہِ نہٕ اِنسان دوٚیمہِ لَٹہِ وضوٗ کٔرِتھ کینٛہہ۔ اَوَے یِہَن سَمٕجھ حظ۔ تہٕ وۄنۍ چھُ مَسلہٕ، یہِ آب کَمہِ ساتہٕ چھُنہٕ مُستعمل گژھان؟ تہٕ بعض حضرات چھِ وَنان، ییٚمہِ ساتہٕ یہِ آب پَتھر پیٚیہِ، تَمہِ ساتہٕ چھُ یہِ مُستعمل گژھان۔ اور بعض وَنان چھِ، ییٚمہِ ساتہٕ یہِ انفصال عن جسد گژھِ، یعنی ییٚمہِ ساتہٕ یہِ بدنہٕ پٮ۪ٹھ بۄن کُن ووٚتھ، تَمہِ ساتہٕ ہسا گژھِ یہِ آب مُستعمل۔ بعض چھِ وَنان، ییٚلہِ جمع گژھِ یہِ آب، تَمہِ ساتہٕ گژھِ آب مُستعمل، یعنی تَمہِ ساتہٕ لَگہِ یَتھ آبَس استعمالُک حُکُم۔ تہٕ بعض حضرات دَپان، ییٚمہِ ساتہٕ یہِ ییٚمہِ وضوٗ پٮ۪ٹھ یَلہٕ گوٚو، بُتھ چھوٚلُن، بُتھِ پٮ۪ٹھ درٛاو آبٕے یوت، ووٚتھ بۄن کُنَتھ تہٕ یہِ گوٚو مُستعمل۔ اختلاف کِتھ پٲٹھۍ گژھِ ظٲہِر؟ اختلاف گژھِ یَتھ صوٗرتَس منٛز ظٲہِر، اَکھ اِنسان چھُ وضوٗ کَران، پَتہٕ یُتھُے یہِ آبہٕ قطرٕ بۄن کُن ووٚتھ، أکۍ اِنسان روٚٹ یہِ وَتی، پَتھر پیوٚو نہٕ، تٔمۍ روٚٹ وَتی حظ۔ اَمیُک مطلب گوٚو، یہِ چھُ بعض حضرات نزدیٖک چھُ مُستعمل، بعضن نزدیٖک چھُنہٕ مُستعمل۔ یِمو حضرات دَپان پَتھر پٮ۪تھ گژھِ مُستعمل، تِمن نزدیٖک گوٚو نہٕ یہِ مُستعمل۔ یِم حضرات دَپان جسمہٕ نِش جُدا گٔژھتھٕے گوٚو مُستعمل، تِمن نِش گوٚو مُستعمل۔ یہِ گوٚو اختلافُک ثمر حظ۔ یہِ کَتہِ درٛاے کَتھ حظ؟ یہِ حظ اَتھٕ پٕٹھراونَس پٮ۪ٹھ نا، گۄڈٕنٮ۪تھ چھُ سُنت ترٛیٚیہِ لَٹہِ اَتھٕ پٕٹھراوُن۔ تہٕ بہرحال یہِ گژھِ نہٕ آب ڈایریکٹ لگاوُن باٹہِ منٛز۔ چھِنہ اکثر کران حظ، بُتھ چھوٚلُکھ تہٕ أتی کٔرٕکھ باٹہِ منٛزٕے سُہ آب، پَتہٕ چھوٚلُکھ تَمی سۭتۍ نَرِ تہِ، پَتہٕ چھٔلِکھ تَمی سۭتۍ کھۄر تہِ۔ یہِ چھُنہٕ جٲیِز کینٛہہ حظ۔ کیٛازِ ییٚلہِ ہۄہَے کوٚرُن، یہِ گوٚو آب مُستعمل حظ، استعمال شُدہ چھُ آب۔ وۄنۍ ما یی اَمہِ سۭتۍ بیٛاکھ وضوٗ چھَلنہٕ حظ؟ معلوٗم سَپدیو أمِس اِنسان سُنٛد وضوٗ یی نہٕ وضوٗ یی نہٕ کینٛہہ۔ ہاں، اگر بالٹہِ منٛز آب چھُ، پتہٕ چھُ ییٚمہِ سایڈٕ یہِ بُتھ چھلان، یُس نلکہٕ پٮ۪ٹھ آب چھُ، سُہ چھُ بۄن کُن وسان، سُہ گژھِ نہٕ مُستعمل۔ بہتر چھُ تی کہِ جمع آب گژھِ نہٕ ضایع گژھُن کینٛہہ۔ البتہ یہِ تہِ نہٕ کینٛہہ، یہِ ضایع تہِ نہٕ کینٛہہ، یہِ دَپہِ بہٕ چھَلہٕ بُتھ تہِ أتھۍ منٛز، پَتہٕ چھَلہٕ اَمی سۭتۍ نَرِ تہِ، پَتہٕ چھَلہٕ اَمی سۭتۍ کھۄر تہِ، یہِ چھُنہٕ بہتر۔ اکثر چھِ آز کران یِم باتھ روٗمَس بالٹہِ چھِ آسان لٲگِتھ حظ، أتھۍ منٛز چھُ سورُے کران یِم۔ نَرِ تہِ چھَلکھ أتھی، بُتھ تہِ چھوٚلُکھ أتھی تہٕ سُے لوگُکھ بیٚیہِ استعمال۔ آو بیٛاکھ اِنسان نفر تہٕ لوگ تٔمۍ تہِ تَمی منٛز تُلُن حظ۔ تہٕ یہِ چھُنہٕ، بہرحال آب بچاونُک حُکُم چھُ، البتہ یہِ نہٕ کینٛہہ کہِ سٲری کرن اَکی آبہٕ سۭتۍ وضوٗ حظ۔ یہِ گوٚو اکھ سُنت حظ۔ اَمہِ پتہٕ گوٚو دوٚیِم سُنت کۄلکس کرٕنۍ، کۄلکس ترٛےٚ لٹہِ کرٕنۍ، یہِ تہِ چھُ سُنت۔ کۄلکس منٛز مُبالغہٕ کرُن تہِ چھُ سُنت، یعنی گرگر یتھ ونان چھِ حظ۔ تہٕ رِوایتن منٛز چھُ نبی پاک علیہ الصلوۃ والسلام وضوٗوس منٛز گرگر تہِ کران، امہِ موٗجوٗب کہِ سُہ ۂٹِس پٮ۪ٹھ چھُنہ سُہ آسان بلغم وغیرہ، سُہ چھُ دوٗر گژھان، پتہٕ چھِ انسانس قرات کرٕنۍ گژھان آسان۔ اکثر چھِ پتہٕ یِم علماء، یِم مولوی چھِ یِوان حظ، تِم چھِ آسان نٮ۪مازِ منٛزٕے سُہ ہوٚٹ کران صاف۔ اصل چھُنہٕ تِمو وضوٗوس منٛز آسان کوٚرمُت۔ ہاں، کٲنٛسہِ چھُ تکلیٖف آسان ۂٹِس، تہٕ تٔمِس سٕنٛدِ خٲطرٕ چھُ الگ حُکُم حظ۔ تہٕ بیٚیہِ یِم مُقتدی چھِ آسان پٔتۍ کِنۍ تہِ، تِم تہِ چھِ کران۔ تہٕ کِتابن منٛز چھُ لیکھِتھ، فقہٕچن کِتابن منٛز، یُس بِلا وجہ ژاس کرِ، مجبوٗری ٲس نہٕ ژاس کرنس، بِلا وجہ کٔرٕن ہنٛگہٕ تہٕ منٛگَے ژاس حظ، تہٕ نٮ۪مازٕے مۄکلے حظ، گٔے فاسد نٮ۪ماز۔ تٔمِس روٗز نہٕ نٮ۪ماز۔ چھُنہ اکثر حظ، اِمامس چھُ آسان تھوڑا ضروٗرت حظ، رکٲژ پٮ۪ٹھ ووٚتھ تھوٚد تہٕ ہوٚٹ کوٚرُن صاف، امہِ موٗجوٗب کہِ وۄنۍ چھِ مےٚ قرات کرٕنۍ۔ مُقتدیَس کیٛاہ چھُ کرُن حظ؟ تہٕ تِم تہِ چھِ ہُہ تہِ کرِ صاف، ہُم تہِ چھِ کران حظ۔ یِمو بِلا وجہ کٔر ژاس، ضروٗرت ورٲے، تہٕ مۄکلے تِہنٛز نٮ۪ماز۔ یا تِژھ کانٛہہ عملہ کران، مثلاً آہ کوٚرُن ہنٛگہٕ تہٕ منٛگَے حظ، تہٕ مۄکلییَس نٮ۪ماز اَمی سۭتۍ۔ چھُنہ کُنہِ ساتہٕ کران حظ، ہنٛگہٕ تہٕ منٛگَے کوٚرُن، یا کینٛہہ لفظ کوٚرُن تیُتھ، تِژھ یہِ ہسا یہِ آواز کَڑٕنۍ، ییٚمِس لفظ بنیو۔ آواز درٛایَس تِژھ، یَتھ لفظہ بنیو کانٛہہ حظ۔ ہو، یہِ چھُنہ لفظ حظ؟ کٲشرِس منٛز چھُ یہِ لفظ۔ اَمہِ سۭتۍ تہِ چھِ نٮ۪ماز فاسد گژھان حظ۔ تہٕ اس لیے چھُ دوٚیِم سُنت یِہوٚے کہِ اگر کٲنٛسہِ مجبوٗری ٲس حظ، یا کٲنٛسہِ آیہِ پانے ژاس، آ، بِلکُل، تَمہِ ساتہٕ چھُنہٕ حرجہِ۔ اَکھ گوٚو، یعنی یِہوٚے ووٚن نا مےٚ کہِ زورَے کَرِ اِنسان حظ، بِلا وجہ ضروٗرت ٲس نہٕ، بِلا وجہ اگر کٔرٕن تہٕ نٮ۪ماز مۄکلییَس حظ، بِلا وجہ۔ اَکھ گوٚو پانہٕ ٲس ضروٗرت ٲس، تہٕ تَمہِ ساتہٕ چھُ اِجازت، تَمہِ ساتہٕ چھَنہٕ نٮ۪ماز گژھان فاسد کِہیٖنۍ حظ۔ تہٕ ترٛیٚیِم سُنت چھُ کۄلکَس کَرٕنۍ اور پَتہٕ مِسواک کَرُن تہِ، مِسواک کَرُن تہِ چھُ۔ مِسواکَس منٛز چھُ تھوڑا تفصیٖل کہِ یُس مِسواک چھُ، اَکھ گوٚو سِواک تہٕ بیٛاکھ گوٚو، یہِ چھُنہ رگڑُن، اَتھ تہِ چھِ وَنان یِہوٚے حظ مِسواکٕے۔ یِم چھِ زٕ سُنت، اَکھ گوٚو رگڑُن تہٕ بیٛاکھ گوٚو لٔکرِ سۭتۍ پھَش دیُن حظ۔ یِم چھِ زٕ سُنت۔ اگر نہٕ أکِس اِنسانَس میسر آسہِ مِسواک کینٛہہ، سُہ کَرِ پھَش دی أنٛگجہِ سۭتۍ حظ، ییٚمہِ سۭتۍ دی پھَش، تہٕ اَکھ سُنت گژھِ ادا۔ البتہ بیٛاکھ سُنت چھُس پٮ۪وان، سُہ گوٚو مِسواک، لٔکرِ ہُنٛد مِسواک آسُن۔ یُس لٔکرِ ہُنٛد مِسواک چھُ الگ سُنت، تہٕ بیٛاکھ گوٚو دَنٛد رگڑٕنۍ، یِم گوٚو الگ سُنت۔ اس لیے لٔکرِ ہُنٛد مِسواک چھُ ضروٗری۔ ضروٗری مطلب گوٚو، اَتھ چھِ نبی پاک علیہ السلامو تاکیٖد کٔرمٕژ۔ راتھ وَنیٛا نا مےٚ کہِ لولا أشق علی أمتی لفرضتهم السواک عند کل صلاة، کہِ ہر نماز وِزِ کرٕ ہا بہٕ مِسواک فرض، اگر نہٕ مےٚ مشقتُک خوف آسہِ ہا اُمتس پٮ۪ٹھ۔ تہٕ مِسواک کَمہِ آیہِ؟ مِسواک چھِ دَپان علماء کہِ ییٖژاہ ہن گژھِ آسُن اکھ بالِشت، ییٖژاہ ہن حظ ییٚتہِ پٮ۪ٹھ یوٚت تامَتھ۔ اَمہِ زیوٗٹھ نہٕ، اَمہِ زیوٗٹھ چھُنہٕ بہتر کینٛہہ۔ ییٖژاہ ہن، اور بیٚیہِ یَتھ شہادت چہِ اونٛگجہِ سۭتۍ موٚٹ گژھِ ییٖژاہ ہن آسُن، زیادٕ موٚٹ تہِ نہٕ کینٛہہ۔ پَتہٕ چھُ اختیار، چاہے یہِ طوٗلن کٔرتن یا عرضن کٔرتن، یعنی یِتھ پٲٹھۍ کٔرتن مِسواک یہِ یا یِتھ پٲٹھۍ، دٔچھنہِ پٮ۪ٹھ کَرِ شروٗع حظ، دٔچھُن سایڈ چھُس اَتی پٮ۪ٹھ کَرِ شروٗع، چاہے پَتہٕ یِتھ پٲٹھۍ کٔرتن یا یِتھ پٲٹھۍ کٔرتن۔ تہٕ یہِ چھُ سُنت کَرُن حظ۔ تہٕ برٛیش ہیٚکہِ نہٕ اَمیُک سُنیت ادا کٔرِتھ۔ برٛیش سۭتۍ گژھِ اکھ سُنت ادا، سُہ کُس گوٚو حظ؟ رگڑنُک سُنت گژھِ برٛیش سۭتۍ ادا۔ البتہ یُس لٔکرِ ہُنٛد سُنت چھُ، سُہ گژھِ نہٕ ادا کینٛہہ۔ نبی پاک علیہ الصلوۃ والسلام ٲسۍ لٔکرِ مِسواکٕے کران۔ تہٕ یہِ گٔے دوٚیِم سُنت حظ۔ پتہٕ گوٚو ترٛیٚیِم سُنت، نستہِ منٛز آب ترٛاوُن۔ اتھ منٛز چھُ تھوڑا علماہن اختلاف حظ، امام شافعی تہٕ امام ابو یوسف علیہ رحمہ حظ۔ تِم فرماوان کہِ یُس یہِ کۄلکس چھِ ترٛیٚیہِ لٹہِ کرٕنۍ تہٕ نستہِ منٛز آب ترٛاوُن چھُ، اتھ منٛز چھُ زیوٗٹھ اختلاف حظ۔ مفتی تقی عثمانی صٲبن چھُ صراحتاً سورُے لیوٗکھمُت حظ، واضح کٔرِتھ، اتھ منٛز حظ، درسِ ترمذی منٛز۔ تتھ منٛز چھُ لیکھِتھ کہِ امام شافعی چھُ ونان کہِ اکی آبہٕ تھۄسہِ سۭتۍ کرِ یتھ تہِ تہٕ یتھ تہِ حظ۔ ٲسس منٛز تہِ ترٛاوِ، اپٲرۍ بَرِ نستہِ منٛز تہِ۔ ترٛیٚیہِ آبہٕ تھۄسہٕ نی۔ تہٕ البتہ سون یہِ مسلک چھُ سُہ، یتھ منٛز گٔے الگ ترٛیٚیہِ لٹہِ تہٕ نستہِ خٲطرٕ پتہٕ کھالہِ نستہِ منٛز آب اور ییٚمہِ کھوورِ کرٛیٚژھِ سۭتۍ کرِ نس صاف حظ۔ اوے ہن حظ۔ امہِ پتہٕ گوٚو بُتھ چھلُن، تہٕ یہِ بُتھ چھلُن ترٛیٚیہِ لٹہِ حظ۔ ترٛیٚیہِ ترٛیٚیہِ لٹہِ ہر کانٛہہ وضوٗ چھلُن چھُ سُنت۔ بُتھ تہِ چھلہِ ترٛیٚیہِ لٹہِ، نرِ تہِ چھلہِ، البتہ مسح کرُن چھُ اکی لٹہِ۔ یتھ منٛز چھِ بعض علماء کرام ونان کہِ مسح تہِ کرِ ترٛیٚیہِ لٹہِ۔ تِم چھِ دَپان، یِتھ پٲٹھۍ سٲری وضوٗ چھِ ترٛیٚیہِ لٹہِ چھلان، یِتھے پٲٹھۍ ہسا چھُ مسح تہِ کرُن۔ البتہ حنفی چھِنہٕ یہِ مانان یہِ چیٖز۔ تِم چھِنہٕ امہِ موٗجوٗب مانان، تِم چھِ دَپان، ییٚلہِ ہسا انسان مسح ترٛیٚیہِ لٹہِ کرِ، وۄنۍ روٗز نہٕ یہِ مسح کینٛہہ، وۄنۍ بنیو غسلٕے یہِ۔ یعنی وۄنۍ روٗد یہِ چھلنس ہیوٗ۔ ییٚلہِ انسان ترٛیٚیہِ لٹہِ مسح کرِ، یہِ زن چھُ أمۍ کلہٕ چھوٚلمُت آسان حظ۔ وۄنۍ روٗد نہٕ مسح، حالانکہ قرآنِ پاک چھُ ونان، تُہۍ کٔرِو مسح، تٔمۍ ووٚن نہٕ چھٔلِو کینٛہہ۔ آوا سمجھ حظ؟ تہٕ بیٚیہِ چھُ اَسہِ بیٛاکھ گڑبڑ گژھان، ترٛیٚیہِ لٹہِ چھُ چھلُن ہر کانٛہہ وضوٗ سُنت، یعنی ترٛیٚیہِ لٹہِ چھُ چھلُن سُنت۔ أسۍ کیٛاہ چھِ کران کٲم حظ؟ اَسہِ تُل آب تہٕ ترٛوو حظ، سُہ چھُ یوٚتُے تام مٔنٛزۍ واتان، مٔنٛزۍ چھُ یوٚتُے تام واتان، پتہٕ ترٛوو دوٚیمہِ لٹہِ تہِ، ووت بیٚیِس ہَنہِ حظ، پتہٕ چھُ ترٛیٚیِمہِ لٹہِ ترٛاوان تہٕ پتہٕ چھُ سٲرسٕے دِوان یہِ پھش۔ یہِ گوٚو نہٕ سُنتٕے حظ۔ یہِ چھُ فرض کران یہِ پوٗرٕ، یہِ چھُنہٕ سُنت ادا کران۔ کیٛازِ سُنت چھُ أمِس ہر کانٛہہ وضوٗ ترٛیٚیہِ لٹہِ چھلُن چھُ سُنت حظ۔ وضوٗ گوٚو مُکمل کہِ یوٚتامَتھ حظ، چھُنہ؟ یا کھۄر چھلٕنۍ چھِ مُکمل۔ ییٚلہِ اَکہِ لٹہِ مُکمل چھٔلۍ، پتہٕ ترٛاوِ دوٚیمہِ لٹہِ تہِ مُکمل آب، پتہٕ چھُس ترٛیٚیِمہِ لٹہِ تہِ مُکمل آب۔ یہِ گوٚو سُنیت حظ۔ سُنت چھُ وَنان ییٚتھۍ ادا گژھُن۔ بیٛاکھ گوٚو، یہِ چھُ فرض کران مُکمل حظ۔ یعنی اَکہِ لٹہِ سورُے چھلُن چھُ، یوٚت زن ترٛایہِ 10 لٹہِ تہِ آب حظ۔ پتہٕ واتہِ ییٚتہِ پٮ۪ٹھ چھُس کینٛہہ ہن خۄشِک، اَتھ ترٛایہِ ٲخری مرتبہ آب، یہِ گوٚو فرضٕے حظ۔ یہِ گوٚو نہٕ سُنت، اس لیے چھُ ہر کانٛہہ وضوٗ ترٛیٚیہِ لٹہِ چھلُن حظ۔ یہِ وضوٗ چھُ یوٚت تام فرض حظ۔ وۄنۍ چھِ حظ بٔنیان، أسۍ ٲسۍ راتھ اَتھ کَتھ کران گرِ۔ وۄنۍ چھِ زنان مۄہنیو أکۍ ووٚن، دوٚپُن، نہ حظ، مےٚ چھِ بٔنیان ییٚمہِ ہیوٚر چھَنہٕ مےٚ یہِ کھسنٕے۔ کھسنٕے۔ بہٕ چھَس اَتھ کران۔ نہ، نہ، مسح نَے چلہِ نہٕ۔ نہ، یہِ چلہِ نہٕ کینٛہہ۔ یہِ چھُ ضروٗری لٲزمَن چھلُن حظ۔ یُس وضوٗ چھلنُک حُکُم چھُ حظ، سُہ چھُ ضروٗری چھلُن حظ۔ تَتھ لاگہِ چین وغیرہ لاگنایہِ تَتھ حظ، یُس ہیوٚر کھسہِ حظ۔ اکثر چھِ مستوٗرات یِم چھِنہ ٹایِٹ ژھُنان تِم فِراک وِراک حظ، پَتہٕ چھُنہٕ یوٚت تام کھسُن کینٛہہ، یا چھُ بٔنیان نوٚر ہٮ۪تھ چھلُن حظ، سُہ گوٚژھ بۄن تام آب واتُن۔ یہِ چھُ ضروٗری آب واتناوُن حظ۔ اگر اکھ حصہٕ تہِ روزِ نا معموٗلی حظ، شمع پھیوٚر کُنہِ جایہِ حظ، شمع پھیوٚر ما چھُ آب والان بۄن حظ، تہٕ أمِس یی نہٕ وضوٗ۔ أمِس یا یِتھَے پٲٹھۍ سُہ نَم پوڈَر چھِ لاگان مستوٗرات حظ، اکھ نَم روٗد چھُپٲیِتھ، یا اَکہِ نَمُک اگر دٔہِمہِ حصہٕ تہِ چھُپٲیِتھ روزِ نَم پوڈرِ سۭتۍ حظ، تہٕ وضوٗ یِیَس نہٕ۔ راتھ ٲسِو نا تُہۍ یہِ وَنان، تِم ٲسۍ گرِ حظ، پَتہٕ چھِ پَتہٕ بوزان۔ تِم چھِ پَتہٕ گرِ بوزان یہِ تُہُنٛد یہِ۔ صحیح حظ۔ مےٚ دوٚپُس، ہے، أمۍ دوٚپُن، ہے، أمۍ دوٚپ، یوٗتاہ ہسا گژھِ بِلکُل، یہِ چھُ لٲزمَن اوٚتام چھَلُن حظ۔ دوٚپُن، ہے، مےٚ چھُنہٕ یہِ، مےٚ ٲسۍ گرِکۍ وَنان، دوٚپُن، ہے، مےٚ چھُنہٕ یہِ بٔنیان نوٚر کھسنٕے یوت۔ نہ، یہِ چھُ ضروٗری چھَلُن لٲزمَن حظ۔ تَتھ لاگن چین وغیرہ لاگنَس، کیٛازِ نَتہٕ گژھِ نا نٮ۪مازٕے ضایع حظ۔ اِنسان پَرِ نٮ۪ماز، پَرِ نٮ۪ماز تہٕ وضوٗ آسہِ نہٕ حظ، تِم ما آسہِ یِن نٮ۪مازِ مُجرا حظ۔ گۄڈٕ چھُ اَمہِ خٲطرٕ شرط نٮ۪مازِ خٲطرٕ وضوٗ۔ تہٕ ییٚلہِ نہٕ شرطٕے چھُ پوٗرٕ تہٕ نٮ۪ماز تہِ یی نہٕ توٚتامَتھ، توٚتام یی نہٕ کِہیٖنۍ نٮ۪ماز۔ یہِ چھُ سورُے مُکمل۔ یِم وضوٗ چھَلنٕکۍ چھِ حُکُم حظ، تِم چھِ برابر توٚتام لٲزمَن چھَلٕنۍ۔ تہٕ ہر کانٛہہ وضوٗ چھُ ترٛیٚیہِ لَٹہِ۔ تۄہہِ آوا سمجھ حظ؟ ترٛیٚیہِ لَٹہِ کَتھ چھِ وَنان حظ؟ کہِ اَکہِ لَٹہِ تہِ چھٔلۍ مُکمل، دوٚیمہِ لَٹہِ تہِ مُکمل، ترٛیٚیمہِ لَٹہِ تہِ۔ اَدٕ گوٚو سُنت ادا۔ اگر اوٚڑُے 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 چھوٚلُن تہٕ ترٛیٚیمہِ لَٹہِ چھوٚلُن سورُے، یہِ گوٚو فرضٕے حظ، یہِ گوٚو نہٕ سُنت۔ اکثر چھِ أسۍ گڑبڑ کران کٲشِر، اَسہِ چھِنہ بامبر آسان حظ۔ أسۍ چھِ یی کرُن، پتہٕ کوٚرُن بیٚیہِ لٹہِ یی، پتہٕ کوٚرُن یی تہٕ ٲخرس منٛز دیُتنَس پھشا وشا اپٲری سٲرسٕے حظ۔ تہِ چھُ گڑبڑ حظ۔ یہِ چھُ چھلُن اصل پٲٹھۍ واتناوُن آب حظ۔ تہٕ بہٕ حظ دپان، یتھ ملُن تہِ چھُ سُنت۔ یتھ حظ دلکہٕ ونان چھِ۔ یہِ رگڑ دِنۍ۔ یہِ تہِ ہسا چھُ سُنت، پھش دیُن۔ تہٕ بیٚیہِ ہر کانٛہہ وضوٗ دٔچھِنۍ دٔچھِنۍ چھلُن تہِ چھُ سُنت حظ۔ دٔچھنہِ سایڈٕ چھلُن چھُ سُنت۔ کھۄر چھُ دٔچھنہِ سایڈٕ چھلُن، یہِ چھُ دٔچھنہِ سایڈٕ چھلُن۔ یِم اعضا دٔچھنہِ سایڈٕ ہٮ۪کوکھ چھٔلِتھ، تِم چھِ چھلٕنۍ سُنت حظ۔ تہٕ کلُک مسح یُس چھُ، تہٕ بیٚیہِ بُتھ چھلُن، اتھ چھُنہٕ دٔچھُن کھووُر کینٛہہ۔ تہٕ البتہ یِم مجدد الف ثانی علیہ رحمہ اوس، تِم ٲسۍ کران حظ، تِم ٲسۍ دٔچھنہِ سایڈٕ گۄڈٕنیتھ اُکنتھ لاگان حظ۔ تِم ٲسۍ دَپان، اَتھ منٛز تہِ کَرو۔ تہٕ یورٕ تہِ لاگہِ ہن، گۄڈٕ ترٛاوِ ہن دٔچھنہِ سایڈٕ بار حظ۔ تہٕ بہرحال، یہِ اوس بَڑٮ۪ن علماہن ہُنٛد یہِ۔ مجدد الف ثانی ٲسۍ نا تھدِ پایِکۍ حظ، مجدد شیخ احمد سرہندی رحمتہ اللہ علیہ۔ یِم حظ ییٚتہِ پنجابس اندر چھِ، تِم ٲسۍ نا تھدِ پایِکۍ عالم حظ۔ تِمن متعلق چھُ، یِم ٲسۍ مجدد حظ۔ مجدد مطلب گوٚو، تِم چھِ ساسہِ وُہٕرۍ اکھ نفر تیُتھ یِوان حظ۔ اُمتس منٛز چھُ ساسہِ وُہٕرۍ کانٛہہ نفرا تیُتھ یِوان، یُس پوٗرٕ دیٖن چھُ بالکل ژھٕنان تِتھے پٲٹھۍ واضح کٔرِتھ، یِتھ پٲٹھۍ دورِ نبویَس منٛز اوس حظ۔ تہٕ أمِس متعلق چھُ حضرتن، گۄڈٕنیُک مجدد اوس حضرت عمر بن عبدالعزیز رحمۃ اللہ علیہ، دوٚیِم مجدد آو ساسہِ وُہٕرۍ بعد یِہوٚے حظ، مجدد الف ثانی علیہ رحمہ۔ تہٕ یہِ اوس تھدِ پایُک شخص اکھ حظ۔ بعض کتابن منٛز چھُ لیکھِتھ کہِ حضرت شیخ عبدالقادر جیلانی علیہ رحمہ، تِمن چھِنہ ونان یہِ حظ، یِم گٔے سردارِ اولیاء، اولیاہن ہُنٛد سردار، بلکہِ پانے چھِ تِم لیکھان کہِ سارنٕے اولیاہن ہٕنٛز گردن پٮ۪ٹھ چھُ میون کھۄر حظ، یعنی ساروی کھۄتہٕ تھوٚد مرتبہٕ چھُ مےٚ اللہ پاکن حٲصِل کوٚرمُت۔ تِمو وٕچھ پننہِ زندگی منٛز، پننِس مکاشفس منٛز حظ، مکاشفہ مطلب گوٚو ہووُکھ اللہ پاکن حظ، تِمو وٕچھ کہِ اکھ نفر اکھ یی مےٚ پتہٕ 500 وُہٕرۍ حظ۔ اور سُہ آسہِ تیوٗتاہ بوٚڑ، سُہ گژھِ نی۔ آوا سمجھ؟ یہِ وٕچھ تِمو حظ تہٕ پننِس مکاشفس منٛز حظ۔ پتہٕ کوٚر تِمو اللہ پاکس دُعا۔ تہٕ تِمن گوٚو ناو تہِ واضح حضرتن ہُنٛد کہِ مجدد، تٔمِس آسہِ ناو شیخ احمد، شیخ احمد ناو حظ۔ پتہٕ چھُ تِمو لیکھِتھ حظ کہِ حضرتو تُل پتہٕ جُبہٕ پنُن، سُہ کوٚڑُکھ تمہِ ساتہٕ نٮ۪بر پنُن جُبہٕ تہٕ دوٚپُکھ، یہِ گوٚو تٔمِس ہدیہِ میانہِ طرفہٕ حظ۔ پتہٕ کوٚرُکھ پنُن خاص خلیفہٕ یُس اوس، تہٕ دوٚپُکھ، یہِ دیٖزِ تٔمِس۔ ییٚلہِ ژٕ باسی کہِ میون وقت لوٚگ ییٚمہِ دُنیا منٛز مۄکلٕنۍ، ژٕ کٔرزِ پننِس خلیفس وصیت، سُہ کرِ پننِس خلیفس، یوٚتام یہِ مجدد الف ثانی علیہ رحمس تام ووت حظ۔ تِمن نِش تہِ ووت یہِ۔ یِتھَے پٲٹھۍ چھُ دارالعلوم دیوبندٕکۍ یُس اوس مولانا یعقوب صٲب نانوتوی علیہ رحمہ حظ، تِمو تہِ چھِ تلوار تھٲومٕژ حظ، یُس یہِ چھُ حظ مہدی، امام مہدی رحمتہ اللہ، تِمن خٲطرٕ چھِ تِمو تلوار تھٲومٕژ حظ۔ تِمو چھُ دوٚپمُت، بہٕ ہٮ۪کہٕ نہٕ توٚتام زِندٕ روٗزِتھ۔ ٲسۍ نا بٔڑۍ بٔڑۍ، یِمن چھُ بڑٮ۪ن بڑٮ۪ن چھُ آسان بٔڑٕے سونٛچ حظ۔ تِمو دوٚپ، توٚتام ہٮ۪کہٕ نہٕ بہٕ زِندٕ روٗزِتھ کینٛہہ، یوٚتام امام مہدی علیہ رحمہ یی۔ اور تٔمِس متعلق چھِ بشارت حدیثس منٛز حظ۔ امام مہدی سُنٛد سورُے نسب نام چھُ نبی پاک علیہ السلام بیان کوٚرمُت، کیُتھ آسہِ، قد کیُتھ آسٮ۪س، مول کیُتھ آسٮ۪س، سورُے ووٚنُکھ، ناو تہِ ووٚنُکھ، امام مہدی۔ سُہ آسہِ میٲنِس ناوس پٮ۪ٹھ آسہِ تٔمۍ سُنٛد ناو، تہٕ سانہِ خاندان منٛز آسہِ، حسنین سٕنٛدِ خاندان منٛز آسہِ۔ تہٕ یہِ ووٚن سورُے حظ۔ تہٕ حضرت مولانا یعقوب صٲب نانوتوی رحمتہ اللہ علیہ، تِم ؤتھۍ، تِمو دوٚپ، أسۍ ہٮ۪کو نہٕ لٔبِتھ سُہ اِنسان۔ سُہ یی واریاہ پتھ حظ، قربِ قیامتس قریب قریب، ییٚمہِ ساتہٕ دجال نیرِ، تَمی ساتہٕ نیرن امام مہدی علیہ رحمہ۔ تِمو دوٚپ، وۄنۍ کِتھ پٲٹھۍ سادو أسۍ تِمن حظ؟ تِمو تُج تلوار اکھ حظ تہٕ دوٚپُکھ، یہِ گٔے میانہِ طرفہٕ حضرتن ہدیہِ۔ پتہٕ لیوٚکھُکھ خط اکھ حظ، یِم تتہِ کعبۃ اللہ یِم کُنٛز اتھ چھِ حظ، خاندانِ عثمانیہ سۭتۍ چھِ کُنٛز تتہِ چھِ حظ۔ تہٕ تِمن لیوٚکھ خط حظ۔ حضرتن ٲس فراست تہِ مولانا یعقوب نانوتوی علیہ رحمس اللہ پاکن دِژمٕژ۔ تِمو دوٚپ، یُس یہِ خاندان چھُ، اتھ چھِ بشارت قیامتہٕ کِس صُبحس تام روزِ یہِ خاندان۔ یعنی یہِ خاندان مِٹہِ نہٕ۔ کیازِ حضوٗرِ پاک علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ سۄ کُنٛز تِمن حوالہٕ کرے حظ، خاندانِ عثمانیس، فرموو، قیامتہٕ کِس صُبحس تام روزِ تۄہہِ ییٚتہِ کُنٛز حظ۔ تِمو دوٚپ، نہ، یہِ روزِ یِہِنٛدِسٕے خاندانس منٛز، یعنی اکھ مَرِ تہٕ بیٚیِس حظ روزِ بیٛاکھ۔ تِمو کوٚر تٔتھۍ خاندانس سُہ تلوار تہِ حوالہٕ تہٕ بیٚیہِ سُہ خط تہِ حظ۔ دوٚپُکھ، یہِ دیٖزیوکھ حضرتن یہِ خط تہٕ بیٚیہِ دیٖزیوکھ میانہِ طرفہٕ یہِ تلوار حظ۔ تِم لڑن تمہِ ساتہٕ دجالس خلاف امی تلوارِ سۭتۍ۔ یہِ چھُ یِتھے پٲٹھۍ ووت یہِ جُبہٕ حضرتن تامتھ حظ۔ تہٕ کیٛاہ اوس وَنان حظ؟ آ، یہِ حضرت مجدد الف ثانی حظ۔ تِم ٲسۍ یَتھ، حالانکہِ ییٚتہِ چھُنہٕ دٔچھُن تہٕ کھووُر ما چھُ یہِ بٕتھِس حظ؟ کَلَس تہِ چھُ یہِ نہٕ دٔچھُن تہٕ کھووُر حظ۔ البتہ تِم ٲسۍ گۄڈٕنٮ۪تھ کَران کٲم حظ، یِتھ پٲٹھۍ ٲسۍ لاگان، پَتہٕ لاگن ییٚمہِ سایڈٕ حظ۔ آب تُلہِ ہن تہٕ یی کَرِ ہن حظ، پَتہٕ لاگہِ ہن۔ یِتھَے پٲٹھۍ ٲسۍ ییٚتہِ تہِ کَران گۄڈٕ یی تہٕ پَتہٕ ٲسۍ تِم ٲسۍ دَپان، نہ، یَتھ منٛز تہِ کَرو، یَتھ منٛز نہٕ مُمکِن اوس کینٛہہ۔ تِم ٲسۍ دَپان، نہ، ییٚتہِ تہِ تھاوو، کیٛازِ نبی پاک علیہ الصلوۃ والسلام چھُ دٔچھِنۍ دٔچھُن، اس لیے تھاوو أسۍ تَتھ منٛز تہِ، بَنوو تِمو مُمکِن، یَتھ منٛز نہٕ مُمکِن اوس کینٛہہ حظ۔ تہٕ یہِ گوٚو یِم سُنت حظ۔ اَمہِ پَتہٕ گوٚو بیٛاکھ سُنت کہِ پوٗرٕ کَلَس مسح کَرُن۔ اَکہِ لَٹہِ پوٗرٕ کَلَس مسح۔ مسح طریٖقہٕ چھُ علماء کرامو لیوٚکھمُت حظ کہِ یہِ اَتھٕ بِگوے گۄڈٕ حظ۔ اَکھ گوٚو کہِ أمۍ پھٕٹرایہِ نَرِ، یہِ آب چَلہِ نہٕ، کیٛازِ یہِ چھُنہ مُستعمل گوٚمُت یہِ آب حظ۔ نوٚو آب، نوٚو کَر اَتھٕ تَر تہٕ پَتہٕ لَگایہِ یِم ترٛےٚ أنٛگجہِ، یِم تھایہِ یَلَے یِم زٕ حظ۔ یہِ کَرِ یوٚت تامَتھ حظ، پَتھ تامَتھ نی۔ اَتہِ پٮ۪ٹھ ہَن کہِ یہِ، یُس یہِ ہَن چھِ بَچیمٕژ، یعنی یوٚت تامَتھ حظ یِم۔ پَتہٕ بَچے یِم زٕ، یہِ ترٛایہِ یَتھ کَنَس منٛز، اَتھ کَرِ أنٛدرٕ خلال اور پَتہٕ کَرٮ۪س، پَتہٕ دِیہِ یَتھ گردٕنۍ پٔتۍ کِنۍ ضرب حظ۔ گردٕنی یوت چھُ دیُن حظ، یور چھُنہٕ والُن یِتھ پٲٹھۍ۔ مستوٗرات چھِ تہٕ مرد چھِنہٕ کَران کینٛہہ، مرد چھِ یوٚتُے تام کَران، مستوٗرات چھِ اکثر یی کَران۔ یِم چھِ یوٚت تام تہِ والان، حالانکہِ یَتھ مسح کَرُن چھُ بِدعت حظ۔ گردٕنۍ مسح کَرُن چھُ سُنت، البتہ یَتھ ۂٹِس چھُ بِدعت کَرُن۔ یہِ چھُنہٕ نبی پاک علیہ الصلوۃ والسلامو کوٚرمُت اَتھ کینٛہہ حظ، اس لیے گژھِ سٲرسٕے کَلَس مسح۔ تہٕ یہِ گوٚو کَلُک مسح حظ، یہِ چھُ سُنت۔ کَلَس مسح کَرُن تہِ چھُ سُنت، کَنَن مسح کَرُن تہِ چھُ سُنت، گردٕنۍ مسح۔ البتہ کَرُن چھُ اَکی آبہٕ سۭتۍ حظ، مُختٔلِف آب چھُنہٕ تُلُن۔ اگر کانٛہہ تُلہِ تہٕ حرجہِ چھُنہٕ، کانٛہہ کَرِ کَلَس مسح حظ، پَتہٕ تُلہِ نوٚو آب، پَتہٕ کَرِ کَنَن، پَتہٕ تُلہِ نوٚو آب تہٕ پَتہٕ کَرِ گردٕنۍ، کانٛہہ حرجہِ چھُنہٕ۔ البتہ بہتر چھُ کہِ اَکوے آب کَرِ استعمال حظ۔ یہِ چھُنہ بَچان، یہِ چھُ سورُے بَچان حظ۔ یَتھ کوٚرُن یِمو ترٛیٚیو اوٚنٛگجو سۭتۍ کوٚرُن کَلَس، ییٚمہِ سۭتۍ کوٚرُن یَتھ ییٚمہِ سایڈٕ حظ، پَتہٕ بَچے أسۍ یِم زٕ تہٕ بیٚیہِ بَچوس یہِ حظ۔ یہِ ما گوٚو استعمالٕے یہِ حظ، یہِ چھُ وُنہِ تَرٕے آسان حظ۔ ییٚمہِ سۭتۍ کَرِ کَنَن دۄن، یَتھ دی نیٚبرِ کَنَس پھَش حظ، تہٕ یِم زٕ بَچے یہِ دی۔ اگر نہٕ، اگر سیوٚدُے کوٚرُن یِتھ پٲٹھۍ أسۍ کَران چھِ حظ، اگر سورُے یہِ گوٚو خۄشٕک، پَتہٕ کَنَن خٲطرٕ تیٚلہِ چھُس نوٚو آب کَرُن استعمال، گردٕنۍ خٲطرٕ تیٚلہِ چھُس نوٚو آب کَرُن استعمال حظ۔ ترٛےٚ آب ہیٚکہِ استعمال کٔرِتھ، تیٚلہِ چھُ ضروٗری کَرُن تی حظ، سُنت ادا کَرنہٕ خٲطرٕ حظ۔ تہٕ اَمہِ پَتہٕ یُتھُے وضوٗ مۄکلایہِ کٔرِتھ، اَمہِ پَتہٕ چھُ وضوٗ پَتہٕ درمیانَس منٛز چھُ دُعا پَرُن، البتہ سُہ چھُ مُستحب حظ سُہ دُعا۔ کیٛاہ چھُ لیکھِتھ حظ؟ الحمدللہ، اللہم بارک لی فی رزقی، اللہم اغفر لی ذنبی ووسع لی فی داری وبارک لی فی رزقی۔ یہِ چھُ درمیانَس منٛز پَرُن مُستحب حظ۔ تہٕ بعض دَپان ہر کانٛہہ وضوٗ چھَلان وِزِ پٮ۪ٹھ بسم اللہ۔ یِم تِم دُعا چھِ منقوٗل حظ، اَتھٕ پھٕٹراوان، اللہُمَّ آتِنی کِتابی بِیَمیٖنی، اَتھٕ پھٕٹراوان وِزِ، بُتھ چھلنہٕ وِزِ، اللہُمَّ بَیِّضْ وَجْہی، یِم دُعا چھِنہٕ منقوٗل، یِم چھِ مشایخن ہٕنٛدۍ حظ، مجرباتن منٛز۔ پرِ اگر کانٛہہ، حرجہِ چھُنہٕ، البتہ سُنت چھِنہٕ یِم پرٕنۍ۔ سُنت چھِنہ تِم سارنٕے وضوٗوَن وِزِ دُعا پرٕنۍ حظ۔ لیکھمٕتۍ چھِ علماء کرامو، اَتھٕ پھٕٹرایہِ تَمہِ ساتہٕ پرِ یہِ اکھ، بُتھ چھلہِ تہٕ کۄلکس کرِ تَمہِ ساتہٕ پرِ یہِ، نَس چھلہِ تَمہِ ساتہٕ پرِ یہِ، کلس کرِ مسح تَمہِ ساتہٕ پرِ یہِ اکھ دُعا۔ تہٕ علماء چھِ لیکھان ساروٕے وضوٗ وِزِ پرِ بسم اللہ، بسم اللہ، یہِ اکھ وضوٗ چھلہِ بسم اللہ، کلس کرِ مسح تہٕ بسم اللہ۔ البتہ یہِ چھُ مُستحب حظ۔ اَمہِ پتہٕ یُتھُے وضوٗ اِنسان مۄکلایہِ کٔرِتھ، پتہٕ پرِ دُعا حظ۔ آسمانس کُن وٕچھُن چھُ سُنت، آسمانس کُن نظر تُلٕنۍ۔ پگہہ گوٚو یہِ سُہ شہادتٕچ أنٛگٕج، بہرحال یہِ چھُنہٕ کُنہِ جایہِ، واللہ آسہِ ما کُنہِ جایہِ تہٕ البتہ میلیو نہٕ، یِتھ پٲٹھۍ میلیو نہٕ کُنی جایہِ حظ کہِ آسمانس کُن أنٛگٕج تُلٕنۍ۔ البتہ آسمانس کُن وٕچھُن چھُ ثٲبت۔ پتہٕ پرِ دُعا۔ اکھ پرِ گۄڈٕ کلمہٕ، اشہد ان لا الہ الا اللہ و اشہد، اللہم اجعلنی من التوابین وجعلنی من المتطہرین۔ یہِ دُعا پرِ۔ تہٕ بیٚیہِ تہِ چھِ کینٛہہ دُعا آمٕتۍ حظ۔ مثلاً رِوایتن منٛز چھُ آمُت کہِ نبی پاک علیہ الصلوۃ والسلام ٲسۍ انا انزلناہ فی لیلۃ القدر پران۔ بیٚیہِ تہِ چھِ کینٛہہ آمٕتۍ، کینٛہہ سوٗرت پرٕنۍ۔ البتہ یہِ اِنسان پرِ، مسلہٕ چھُ کہِ یِم زیادٕ مُستند چیٖز چھِ، یِم نبی پاک علیہ السلام اکثر چھِ پٔرمٕتۍ۔ اکثر ٲسۍ یِہوٚے پران، اکھ ٲسۍ یہِ حظ شہادتُک کلمہٕ پران تہٕ بیٚیہِ ٲسۍ پران اللہم اجعلنی من التوابین وجعلنی من المتطہرین۔ یُس بیٛاکھ سُہ لفظ چھُ، وجعلنی من عبادک، یہِ چھُنہٕ اتھٮ۪ن وضوٗوَس منٛز پرُن۔ دُعا چھُ رُت یہِ، البتہ اتھٮ۪ن چھُنہٕ یہِ ثٲبت، اتھٮ۪ن چھُ ثٲبت کینٛہہ۔ تہٕ یِم گٔے سُنت، وضوٗوٕکۍ سُنت۔ پتہٕ چھِ مُستحبات، چھِ سہلٕے حظ۔ مُستحبات چھُ کہِ اِنسان وقت دٲخل گژھنہٕ برونٛٹھٕے پتہٕ کرِ وضوٗ۔ یعنی نٮ۪مازِ ہُنٛد وقت چھُ وُنہِ دٲخل گژھنَے۔ مثلاً ظہر نٮ۪ماز چھِ 12:30 گژھان شروٗع، 12 بجہِ تھاو وضوٗ کٔرِتھ، وقتہٕ برونٛٹھ برونٛٹھ۔ دِگر نٮ۪ماز چھِ 4:45، 3:45 گژھان شروٗع، یہِ کرِ 3:30، 20 مِنٹہِ کمٕے مۄکلایہِ کٔرِتھ۔ یعنی وُنہِ چھُ وقت دٲخل گژھنَے، یِم چھِ وضوٗ، یہِ چھُ مُستحب حظ برونٛٹھٕے۔ البتہ یہِ چھُ تٔمِس اِنسانَس خٲطرٕ مُستحب یُس نہٕ شرعی معذوٗر آسہِ۔ یُس شرعی معذوٗر آسہِ، تٔمِس چھُنہٕ وضوٗ کرُن برونٛٹھٕے، تٔمِس چھُ وقت دٲخل گٔژھتھٕے وضوٗ کرُن۔ شرعی معذوٗر مطلب گوٚو ییٚمِس عُذر آسہِ کینٛہہ حظ۔ چھُنہ کانٛہہ آسان حظ، پِشاب قطرٕ چھِ کٲنٛسہِ بار بار پکان، خوٗن چھُ آسان کٲنٛسہِ یِوان یا کٲنٛسہِ چھُ کانٛہہ عُذر آسان، سُہ ہیٚکہِ نہٕ وقتہٕ برونٛٹھ وضوٗ کٔرِتھ۔ تہٕ اَتھ چھُ تھوڑا معذوٗرَس چھِ پنٕنۍ احکام حظ، سُہ وَنو اِنشاء اللہ پننِس وقتس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ وقتہٕ برونٛٹھ وضوٗ کرُن چھُ سُنت۔ اور بیٚیہِ تھزِ جایہِ وضوٗ کرُن چھُ، تیٖژاہ تھزِ جایہِ کہِ ییٚتھٮ۪ن نہٕ چھِکھ ہیٚکن ؤتھِتھ، چھِکھ گژھِ نہٕ وۄتھنہِ کینٛہہ۔ قبلس کُن رُخ کٔرِتھ چھُ کرُن سُنت۔ اور بیٚیہِ تیُتُے آب استعمال کرُن ییٖتیٛاہ ہن ضروٗرت چھُ، یعنی نہ ضروٗرت کھۄتہٕ زیادٕ، نہ ضروٗرت کھۄتہٕ زیادٕ کرُن تہِ چھُ مکروہ، ضروٗرت کھۄتہٕ کم تہِ چھُ کرُن۔ ییٖژاہ ہن اِنسانس لگہِ آب، تِژٕے ہن چھُ کرُن۔ یُس اکھ مُد ٲسۍ نبی پاک علیہ السلام، یعنی 1 کِلوٗ سۭتۍ ٲسۍ نبی پاک علیہ الصلوۃ والسلام وضوٗ کران، غسل ٲسۍ کران 2.5 یا 3 کِلوٗ سۭتۍ حظ۔ ییٖژٕے ہن ٲس نبی پاک علیہ السلام وضوٗچ آبٕچ تہِ پیمٲیِش تہٕ غسلٕچ۔ 1 کِلوٗ سۭتۍ وضوٗ، 2.5 یا 3 کِلوٗ سۭتۍ غسل ٲسۍ کران۔ یُتُے اوس حضرتن آب لگان حظ۔ تہٕ اس لیے چھُ ییٖتیٛاہ ہن ضروٗرت آسہِ، تیٖژٕے ہن چھُ کرُن حظ۔ ضروٗرت کھۄتہٕ زیادٕ تہِ چھُ مکروہ اور ضروٗرت کھۄتہٕ کم تہِ چھُ مکروہ۔ اور بیٚیہِ قبلس کُنتھ وضوٗ کرُن چھُ سُنت، مُستحب۔ قبلس کُن کرِ رُخ تہٕ پتہٕ کرِ۔ تہٕ بیٚیہِ ہر کانٛہہ وضوٗ چھلنہٕ وِزِ بسم اللہ پرُن تہِ چھُ مُستحب حظ۔ اور درمیانس منٛز یہِ دُعا تہِ چھُ، اللہم اغفر لی ذنبی ووسع لی فی داری وبارک لی فی رزقی، یہِ پرُن تہِ چھُ مُستحب حظ۔ تہٕ یُتھُے یہِ مۄکلایہِ پٔرِتھ اور پتہٕ یہِ ہسا یہِ وضوٗ وۄتھراوُن تہِ چھُ ثٲبت، یعنی تولیہ سۭتۍ بُتھ وۄتھراوُن تہِ چھُ ثٲبت، نہ وۄتھراوُن تہِ چھُ۔ نبی پاک علیہ السلام چھُ دۄشوَے عملہٕ کٔرمٕژ، بعض مرتبہ چھُکھ وۄتھرومُت تہِ، بعض مرتبہ چھُکھ نہٕ وۄتھرومُت تہِ۔ اس لیے یہِ مرضی گژھِ، دۄشوَے چھِ جٲیِز۔ وۄتھرایہِ کانٛہہ تہِ ٹھیٖک، نہ وۄتھرایہِ کانٛہہ تہِ۔ تیٚلہِ چھُنہ بعض حضرات وَنان، نہ حظ، وضوٗ کٔرِتھ گژھِ نہٕ بُتھ وۄتھراوُن۔ اکثر چھِ وَنان حظ، حالانکہِ یہِ چھُنہٕ مسلہٕ۔ نبی پاک علیہ السلامو چھُ دۄشوَے عملہٕ کٔرمٕژ۔ وضوٗ کٔرِتھ چھُکھ وۄتھرومُت تہِ۔ تہٕ پتہٕ گٔے مکروہات۔ مکروہات گوٚو یِہوٚے کہِ تَتھ جایہِ کَرِ وضوٗ یۄس گنٛدٕ جاے آسہِ، کیٛازِ تَتہِ لارِ نہ گنٛدگی اِنسانَس۔ یہِ گوٚو صاف کَرنہِ پانہٕ، یہِ لارنایہِ گنٛدگی۔ پِشابَس قریٖب آب کَرِ زیادٕ خرٕچ، قبلَس کُن کَرِ نہٕ رُخ کینٛہہ، اور دُنیٲوی کلام کَرِ وضوٗوَس درمیان۔ یِم چیٖز چھِ وضوٗوَس منٛز مکروہ۔ تہٕ وۄنۍ گٔے نواقض وضوٗ۔ کوٗتاہ ٹایم چھُ اَسہِ؟ نواقض وضوٗ۔ نواقض وضوٗ مطلب گٔے تِم چیٖز یِم وضوٗوَس پھٕٹراوان چھِ حظ، یِم وضوٗوَس ژھٕنان باطل کٔرِتھ۔ یِم چھِ لیکھمٕتۍ علماء کرام، یِم ہسا چھِ ٲٹھ چیٖز۔ سہل پٲٹھۍ چھِ اللہ وٲلۍ وَنان کلس منٛز چھِ زٕ، ٲسَس منٛز چھِ زٕ، پوٗرٕ بدنَس منٛز چھِ، اور شرم گاہ سۭتۍ چھِ زٕ چیٖز تعلق تھاوان۔ یہِ گژھِ سہل تۄہہِ یاد تھاوُن۔ کلس منٛز کٕم زٕ چیٖز چھِ حظ؟ کلس منٛز چھُ اکھ گوٚو انسان بے ہوش گژھُن تہٕ بیٚیہِ پاگل گژھُن حظ۔ یعنی اگر اکھ انسان بے ہوش گژھِ، بے ہوشی سۭتۍ تہِ چھُ انسانس وضوٗ پھٕٹان۔ یِتھے پٲٹھۍ انسانس گژھِ، اللہ پاک کٔرِن رحم، تہٕ دٮ۪ماغٕے ڈلیو کٲنٛسہِ، تمہِ سۭتۍ تہِ چھُ وضوٗ۔ یِم گٔے زٕ کلس منٛز تہٕ زٕ گٔے ٲسس منٛز۔ اکھ گوٚو نٮ۪مازِ منٛز اسُن، امہِ سۭتۍ تہِ چھُ وضوٗ پھٕٹان، تہٕ بیٚیہِ گوٚو اُلٹی یِنۍ، امہِ سۭتۍ تہِ چھُ وضوٗ پھٕٹان حظ۔ تہٕ پوٗرٕ بدنس منٛز چھِ زٕ چیٖز تھاوان تعلق، اکھ گوٚو خوٗن یُن تہٕ بیٚیہِ شۄنٛگُن۔ تہٕ یِتھے پٲٹھۍ چھِ شرم گاہ سۭتۍ زٕ چیٖز تھاوان تعلق، اکھ گوٚو پِشاب یُن تہٕ بیٚیہِ پِشاب پاک خان تہٕ بیٚیہِ ہوا خٲرج گژھُن۔ آیہِ ٲٹھ چیٖز حظ؟ زٕ گٔے کلس سۭتۍ، زٕ گٔے ٲسس سۭتۍ، زٕ گٔے پوٗرٕ بدنس سۭتۍ، زٕ گٔے کلس سۭتۍ۔ کٕم زٕ چیٖز چھِ؟ مِرگی یِنۍ تہٕ بیٚیہِ پاگل گژھُن۔ یِم ٲسس سۭتۍ چھِ، اکھ گوٚو اسُن یُن، بیٚیہِ گوٚو اُلٹی یِنۍ۔ یِم پوٗرٕ بدنس سۭتۍ چھِ، اکھ گوٚو نِندٕر تہٕ بیٚیہِ گوٚو خوٗن یُن حظ۔ تہٕ یِم شرم گاہ سۭتۍ چھِ تھاوُن تعلق، اکھ گوٚو ہوا خٲرج گژھُن تہٕ بیٚیہِ گوٚو پِشاب یُن حظ۔ تہٕ یِم گٔے یِم چیٖز حظ۔ وۄنۍ کٔرۍ تن حظ مسلہٕ، ییٚمِس ہوا چھُ خارج گژھان کٲنٛسہِ، تو تٔمِس چھا لٲزمن پتہٕ استنجا کرُن کِنہٕ وضوٗ یوت؟ سُے وَنو حظ۔ وۄنۍ چھِ تھوڑا یِوان تفصیٖل سمجھنہٕ، یُتُے چھُنہٕ یہِ مسلہٕ، یعنی یِتُے یوت چیٖز چھُنہٕ کینٛہہ حظ۔ تہٕ گۄڈٕنٮ۪تھ تُلو أسۍ یہِ حظ پِشاب پاک خانُک مسلہٕ۔ یُس پِشاب پاک خان چھُ حظ، یہِ چھُ اِنسانَس وضوٗ پھٕٹراوان۔ چاہے سُہ پِشاب پاک خان ٲسِن یا پِشاب پاک خان ورٲے بدل کانٛہہ چیٖز نیرِن یِمو دۄیو چیٖزو کِنۍ حظ۔ یعنی یِم مقامِ شرم گاہ چھِ حظ، شرم گاہ بٕتھِم یا پٔتِم شرم گاہ چھِ، یِمو کِنۍ یُس تہِ چیٖز نیرِ، سُہ چیٖز چھُ اِنسانَس وضوٗ، چاہے سُہ پِشاب ٲسۍتَن، پاک خان ٲسۍتَن، کانٛہہ چیٖز، کَنہِ پھوٚل نیٖرتَن، کانٛہہ تہِ چیٖز۔ کُنہِ ساتہٕ چھُ اِنسانَس بدل کانٛہہ چیٖز پِشاب پاک خان ورٲے یِوان، تِم سٲری چیٖز چھِ اِنسانَس وضوٗ پھٕٹراوان۔ اَمیُک چھُ حنفی قٲیِل حظ۔ یہِ چھُ حدیٖث پاکَس منٛز صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ما الحدث؟ حدث کتھ چھِ ونان؟ حدث مطلب گوٚو کُس چیٖز چھُ وضوٗ پھٕٹراوان؟ حضرتو فرموو کہِ کل ما خرج من السبیلین، ہر سُہ چیٖز یُس دۄیو شرم گاہو کِنۍ نیرِ، سُہ چھُ اِنسانس وضوٗ۔ ییٚتہِ ووٚنُکھ ہر سُہ چیٖز، چاہے سُہ پِشاب ٲسۍتن، پاک خان ٲسۍتن یا امہِ ورٲے بیٚیہِ تہِ کانٛہہ چیٖز، یُس تہِ چیٖز اِنسانس شرم گاہ کِنۍ نیرِ، سُہ چھُ اِنسانس وضوٗ پھٕٹراوان۔ تہٕ تھوڑا چھُ امام مالک علیہ رحمہ اتھ خلاف کران حظ۔ امام مالک علیہ رحمہ چھُ دپان، یُس چیٖز اِنسانس عادتن آسہِ یِوان، تہٕ سُے ہوت پھٕٹراوِ وضوٗ۔ یُس نہٕ عادتن یِوان آسہِ کینٛہہ، سُہ پھٕٹراوِ نہٕ اِنسانس وضوٗ۔ تَتھ چھِ وَنان مولوی کِس اصطلاحس منٛز، اکھ گوٚو معتاد تہٕ بیٛاکھ گوٚو غیر معتاد۔ معتاد گوٚو یُس عادتن یی، تہٕ بیٛاکھ گوٚو غیر معتاد، یُس نہٕ عادتن یی۔ یُس عادتن یی، امام مالک فرماوان، سُے ہوت چھُ اِنسانس وضوٗ پھٕٹراوان۔ پِشاب چھُ، پاک خان چھُ، مستوراتن چھُ ماہوری ہُنٛد تکلیٖف، یِم سٲری چیٖز پھٕٹراوان وضوٗ۔ البتہ امہِ ورٲے اگر کنہِ پھوٚل آو، بدل کانٛہہ چیٖز درٛاو، کیڑا اوس، بدل کانٛہہ چیٖز اوس، ماز پھوٚل درٛاو، کینٛہہ درٛاو اپٲرۍ، تہٕ سُہ نہ سا پھٕٹراوِ امام مالک علیہ رحمس نزدیٖک وضوٗ کینٛہہ۔ تِم دپان بس اتھ چھُ، یُس عادتن نیرِ سُے یوت چھُ۔ البتہ أسۍ چھِ دپان نہ، چاہے عادتن ٲسۍتن یا غیر عادت ٲسۍتن چیٖز، تہٕ یُس تہِ چیٖز انسانس شرم گاہ کِنۍ نیرِ، سُہ پھٕٹراوِ وضوٗ حظ۔ أسۍ چھِ ونان کل ما خرج من السبیلین، یُس تہِ سبیلینو کِنۍ یُس تہِ چیٖز نیرِ، سُہ پھٕٹراوِ انسانس وضوٗ۔ تہٕ دوٚیِم گوٚو ہوا خٲرج گژھُن۔ اکھ گوٚو پِشاب پاک خان وغیرہ، دوٚیِم گوٚو ہوا خٲرج گژھُن۔ ہوا خٲرج گژھنہٕ سۭتۍ تہِ چھُ اِنسانس وضوٗ پھٕٹان حظ۔ اتھ چھِ ونان بُساط یا فرات۔ یہِ تہِ چھُ اِنسانس وضوٗ پھٕٹراوان حظ۔ چاہے سُہ آواز ٲسۍتن تتھ ہواہس یا بغیر آواز تام نیٖرتن، یِتھ پٲٹھۍ تہِ آسہِ۔ بعض دپان نہ حظ، ییٚلہِ انسان آواز بوزِ، ییٚلہِ حظ آواز بوزِ ہوا خٲرج گژھنٕچ، تیٚلہِ پھٕٹہِ وضوٗ۔ تہٕ یہِ چھُنہٕ درست کتھ۔ اصل لوٚگ مےٚ أکہِ حدیث پاک سۭتۍ دھوکہٕ حظ۔ اکھ شاید چھِ ترمذی شریفس منٛز روایت کہِ اکھ صحابی اوس، سُہ اوس بار بار وضوٗ کران حظ۔ تہٕ حضرتو فرموو نبی پاک علیہ السلام، تِمو پرٛژھ مسلہٕ، حضرتو فرمووُکھ، یوٚتام نہٕ ژٕ امِچ آواز بوزکھ کینٛہہ، توٚتام نہ سا کٔرۍ زِ وضوٗ، توٚتام گٔژھۍ نہٕ۔ یِمو دوٚپ نہ، یوٚتام نہٕ انسان آواز بوزِ ہوہٕچ توٚتام۔ اصل کیٛاہ اوس مسلہٕ؟ اصل اوس مسلہٕ کہِ سُہ صحابی یُس اوس، سُہ اوس شک کران حظ۔ یعنی معموٗلی باسیو تٔمِس کینٛہہ تہٕ سُہ اوس وضوٗ، تٔمِس اوس نہٕ ہوا تہِ گژھان خٲرج کینٛہہ، سُہ اوس کران وضوٗ، تٔمِس اوس شک باسان حظ۔ مےٚ گوٚو تہٕ نبیو دوٚپ، أسۍ کِتھ پٲٹھۍ کرو علاج صلی اللہ علیہ وسلمو حظ؟ تِمو دوٚپُس، یوٚتام نہٕ ژٕ آواز، یعنی یوٚتام نہٕ ژٕ یقیٖن گژھی۔ ییٚلہِ یقیٖن انسانس گوٚو، چاہے سُہ آواز وول ٲسۍتن یا بغیر آواز ٲسۍتن، سُہ چھُ انسانس وضوٗ۔ اصل اوس علاج ونُن ہُمِس صحابیس حظ۔ سُہ اوس نہٕ یہِ کینٛہہ کہِ اگر ہوا سۭتۍ پھٕٹہِ نہٕ وضوٗ، تٔمِس صحابیس اوس بار بار یہِ مسلہٕ گژھان، سُہ اوس بار بار وضوٗ کران، سُہ اوس شک گژھان تہٕ کران وضوٗ، شک گژھان تہٕ کران وضوٗ۔ نبیو ووٚن تٔمِس علاج، یعنی یوٚتام نہٕ ژےٚ آواز، مطلب گوٚو یوٚتام نہٕ ژےٚ پکہٕ یقیٖن گژھی کہِ مےٚ پھوٚٹ، توٚتام کٔرۍ زِ نہٕ ژٕ وضوٗ۔ شکس سۭتۍ ما چھُ وضوٗ پھٕٹان حظ؟ شک سۭتۍ انسانس اوس شک کہِ شاید پھوٚٹ، شک چھُس، یقیٖن چھُس کہِ وضوٗ چھُ، بیٛاکھ گوٚو شک چھُس کہِ پھُٹ شاید، پھُٹ شاید۔ اَمہِ سۭتۍ چھُنہٕ وضوٗ پھُٹان، شک سۭتۍ چھُنہٕ وضوٗ پھُٹان۔ اس لیے چھِ واریاہ نبی پاک علیہ الصلوۃ والسلام واریاہ تِم چیٖز ؤنۍمٕتۍ، ییٚمہِ سۭتۍ اِنسان سُنٛد وسوسہٕ تہٕ یہِ شک چھُ دوٗر۔ مثلاً بعض صحابہ کرام کیٛاہ ٲسۍ گژھان حظ، استنجا اوس اِنسان کران، تِمن اوس باسان شاید پِشاب قطرٕ آو، شاید پِشاب قطرٕ۔ ییٚلہِ اِنسان استنجا کرِ، تٔمِس چھُ پتہٕ چھُنہ اَپٲرۍ تٔری وغیرہ لاران حظ، اِنسانس چھُ باسان شاید نٮ۪مازِ منٛز پِشاب قطرٕ چھُ شاید لاریومُت، پِشاب قطرٕ۔ شیطان چھُ اصلی دخل دِوان أمِس، یہِ چھُ دَپان یہِ گوٚژھ نہٕ سیوٚد نٮ۪ماز پَرُن، یہِ چھُ نٮ۪مازِ منٛز آسان أتھۍ سۭتۍ، ہا شاید چھُنہٕ مےٚ وضوٗ، شاید چھُ مےٚ پِشاب قطرٕ آمُت، شاید چھُ پِشاب قطرٕ۔ یہِ چھُ أتھۍ سۭتۍ گژھان تہٕ یہِ چھُنہٕ بِچور نہ نٮ۪ماز پَران، تِمو چھِ دَپان وۄنۍ پَرٕ نہٕ بہٕ نٮ۪ماز تہِ حظ۔ کُنہِ ساتہٕ چھُ اَسہِ نٮ۪مازِ ہُنٛد خشوع خضوع راوراوان شیطان، کُنہِ ساتہٕ چھُ دَپان نہ حظ مےٚ چھُ وۄنۍ پِشاب قطرٕ آسان پَتہٕ پَکان، وۄنۍ پَرٕ نہٕ بہٕ نٮ۪ماز۔ تہٕ أمِس کیٛاہ ووٚن نبی پاک علیہ الصلوۃ والسلامو؟ اَصٕل چھُ آسان استنجا کَرِ تَمِچ تٔری چھَس آسان۔ أمِس چھُ شیطان أتھۍ منٛز ژھٕنان ٲڑ، یہِ چھُ آسان أتھۍ سۭتۍ بِچور حساب کران أتھۍ۔ حضرتو فرموو یُتھُے اِنسان استنجا مۄکلایہِ کٔرِتھ تہٕ پَتہٕ آسہِ وضوٗ کَران، أمِس پَزن آبہٕ چھینٛٹھ دِنۍ یَپٲرۍ حظ یَتھ تام۔ آبہٕ چھِکھ یُتھُے دِیہِ، ییٚلہِ وۄنۍ یہِ نٮ۪ماز پَرِ، مۄکلیو قٕصہٕ۔ أمِس ما یی وسوسہٕ حظ؟ وۄنۍ کوٗتاہ تہِ آب ٲسِن، وۄنۍ دَپہِ نہ، یہِ چھُ مےٚ پانَے چھُ۔ یہِ ووٚنُکھ علاج حظ۔ اس لیے چھُ یہِ چیٖز مُستحب کَرُن۔ اگر کٲنٛسہِ یہِ وسوسہٕ چھُ یِوان کہِ مےٚ چھُ پِشاب قطرٕ یِوان، تٔمِس پَزن أتھی دِنۍ، أتھۍ مقامِ نجاستس نِش دِنۍ آبہٕ چھِنٛٹ حظ۔ تٔمِس مۄکلہِ سورُے وسوسہٕ یہِ حظ۔ حضوٗر ٲسۍ نا علاج تہِ وَنان حظ۔ کُنہِ ساتہٕ چھُ شیطانٕے سورُے خیال راوراوان حظ۔ یہِ چھُ أتھۍ سۭتۍ آسان کہِ شاید وضوٗ پھُٹ، نہ پھُٹ، نہ پھُٹ، تہٕ پھُٹ، نہ پھُٹ حظ۔ یِتھَے پٲٹھۍ چھِ نٮ۪ماز پَرن وٲلِس تہِ ترٛےٚ کیفیت گژھان۔ مٔنٛزۍ چھُ دَپان سُہ مےٚ پَچہِ زٕے، مٔنٛزۍ چھُ دَپان نہ ترٛےٚ پَچہِ، مٔنٛزۍ چھُ دَپان زٕے پَچہِ، مٔنٛزۍ چھُنہٕ دَپان۔ تہٕ أمِس مُتعلِق چھِ ترٛےٚ رِوایتہٕ حظ۔ ییٚمِس یہِ گۄڈٕنٮ۪تھ گژھِ حظ، تٔمِس چھُ دَپان ژٕ پَر نٔوٕے نٮ۪ماز حظ۔ ییٚمِس گۄڈٕنِکہِ لَٹہِ گژھِ، یعنی ییٚمِس نہٕ عادت اوس کینٛہہ، تٔمِس گوٚو، اَمیُک مطلب گوٚو أمِس چھُ کیٛاہ تام گڑبڑ، تٔمِس چھُ حُکُم کہِ ژَٹ سا نٮ۪ماز، لاگ سا نٔو نٮ۪ماز۔ ییٚمِس یہِ بار بار اوس گژھان حظ، اَمیُک مطلب گوٚو أمِس چھُ شیطان راوراوان حظ۔ أمِس دوٚپُکھ ژٕ کر وۄنۍ یہِ، اَن ژٕ غالب گُمان کَتھ کُن گژھی ژےٚ، زٕ پَچہِ سا کِنہٕ ترٛےٚ پَچہِ؟ یَتھ کُن ژےٚ غالب گُمان گژھی، کر نہِ سۄے ہن مُجرا۔ شیطان تہِ گوٚژھ نہٕ، چھُنہ بعض مرتبہ شیطان حظ اوٗرۍ أتھۍ سۭتۍ ژھٕنان۔ یِم ٲسۍ نبی پاک علیہ الصلوۃ والسلام علاج وَنان اِنسانَس۔ اس لیے چھُ بہرحال اگر ہوا آسہِ آواز سان یا بغیر آواز ٲسۍتن، دۄشوٕنی صوٗرتن منٛز چھُ اِنسانَس وضوٗ پھُٹان۔ أمِس صحابیَس کیٛازِ ووٚنُکھ؟ یقیٖن موٗجوٗب، کہِ یوٚتام نہٕ ژےٚ پَکہٕ یقیٖن گژھی مےٚ درٛاو ہوا، توٚتام کٔرۍزِ ژٕ وضوٗ۔ کیٛازِ تٔمِس اوس بار بار گژھان یہِ، بار بار گژھان یہِ، اس لیے ووٚنُکھ تٔمِس علاج حظ۔ یہِ چھُنہٕ عام حُکُم۔ کُنہِ ساتہٕ چھُ، یہِ چھُنہ آسان وٕچھِنۍ کیفیت حظ، حدیٖث سۭتۍ ہیٚکہِ نہٕ اِنسان پانہٕ حُکُم کٔڑِتھ۔ یہِ چھُ وٕچھان، علماء چھِ وٕچھان کہِ أمۍ سٕنٛز کیفیت کیٛاہ چھِ، ییٚمہِ حدیٖثُک مطلب کیٛاہ چھُ۔ یہِ ما چھُ خاص کٲنٛسہِ نفرس نبی پاک علیہ السلامو علاج ووٚنمُت حظ۔ کُنہِ ساتہٕ چھُ آسان کٲنٛسہِ خاص نفرس کانٛہہ خصوٗصی عمل نبی پاک علیہ الصلوۃ والسلامو، یہِ چھُ آسان تٔمِس خٲطرٕ خاص، یہِ چھُنہٕ سارنٕے خٲطرٕ۔ مثلاً سُہ اکھ صحابی آیو حظ، تٔمِس گٔیاو روزن منٛز، گٔیاو تٔمِس پننہِ گرٕ واجنہِ سۭتۍ غلطی، سُہ گٔیاو تِمن قریٖب روزن منٛز۔ یُتھُے روزن منٛز قریٖب گوٚو، یپٲرۍ اوس حُکُم کہِ یُس روزن منٛز قریٖب گژھِ پننہِ گرٕ واجنہِ، تٔمِس چھِ 2 رٮ۪تھ مُسلسل، چھُنہ، شہرین متتابعین، تٔمِس چھِ 2 رٮ۪تھ مُسلسل روزٕ تھاونہِ حظ۔ یہِ آو یہِ صحابی نبی پاک علیہ السلام عرض کوٚرُن، حضرت، مےٚ گوٚو یِتھ پٲٹھۍ غلطی، مےٚ اوس نہٕ روزن منٛز پنُن قریٖب گژھُن گرٕ واجنہِ، بہٕ حظ گوس۔ حضرتو فرموو، 2 رٮ۪تھ چھِ مُسلسل دَرنہِ۔ فرموو، حضرت، مےٚ ہیوٚک نہٕ رٮ۪تھ دٔرِتھ، اَکہِ دۄہَن پوٚوُس بہٕ، وۄنۍ کَتہِ ہیٚکہِ 2 رٮ۪تھ مُسلسل؟ حضرت، مےٚ چھَنہٕ تیٖژاہ وُسعت، یعنی بہٕ ہیٚکہٕ نہٕ تھٲیِتھ کینٛہہ۔ حضرتو فرمووُس، تیٚلہِ چھُ اَکھ غۄلام آزاد کَرُن۔ فرمووُس، حضرت، تیٖژ تہِ چھَم نہٕ وُسعت، وُسعت چھَم نہٕ کینٛہہ۔ حضرت فرمووُس، تیٚلہِ کھیٛاناوَکھ 60 مِسکیٖن۔ حضرت فرمووُس، حضرت، مےٚ چھَنہٕ تیٖژاہ تہِ وُسعت تہٕ کِہیٖنۍ اوس نہٕ۔ حضرت فرمووُس، نیر سا۔ اورٕ آو اَکھ نفر اَکھ حظ، تٔمۍ اوٚن کھٔزٕر۔ یعنی تیٖتیٛاہ کھٔزٕر أنِکھ کہِ یِم 60 مِسکیٖنَن کٲفی گژھِ ہا۔ یعنی أمۍ سُنٛد کفارٕ گژھِ ہا ادا۔ یا حضرت فرمووُس، نیر میٛانہِ طرفہٕ گٔے یِم ہدیہِ تہٕ یِم بٲگرٲوزِ مِسکیٖنَن دِزِ، چون کفارٕ گژھِ ادا حظ۔ أمۍ فرموو، حضرت، یِمن دۄن پہاڑن درمیان چھُنہٕ میٛانہِ کھۄتہٕ زیادٕ غریٖبٕے کانٛہہ۔ حضرت فرمووُس، نیر کھےٚ پانسٕے تیٚلہِ حظ۔ تہٕ وۄنۍ زن دَپہِ کانٛہہ، یہِ ما چھُ حُکُم عام حظ؟ حضرت، یہِ اوس خاص أمِس صحابی سٕنٛدِ خٲطرٕ۔ باقین چھُ حُکُم یی کہِ تٔمِس چھِ 2 رٮ۪تھ روزٕ تھاونہِ۔ اگر نہٕ وُسعت چھَس کینٛہہ، تیٚلہِ چھُس غۄلام آزاد کرُن۔ اگر نہٕ سۄ تہِ چھَس وُسعت کینٛہہ، تیٚلہِ چھِ 60 مِسکیٖن کھیٛاناوٕنۍ چاناوٕنۍ حظ۔ تہٕ یہِ دیُت نبی پاک علیہ السلامو خاص کٲنٛسہِ حظ۔ یعنی کُنہِ ساتہٕ چھُ واریاہ رِوایتن منٛز آمُت کہِ کٲنٛسہِ صحابیَس آسہِ کانٛہہ خاص نبی پاک علیہ الصلوۃ والسلام عمل ونان حظ۔ یہِ اوس تٔمۍ سٕنٛدِ خٲطرٕ خاص آسان، سارنٕے خٲطرٕ نہٕ، سارنٕے خٲطرٕ اوس نہٕ خاص آسان کینٛہہ۔ تہٕ اس لیے اوس یہِ أمِس صحابی سٕنٛدِ خٲطرٕ خاص عمل۔ اس لیے یُس تہِ چیٖز شرم دکاوٕ کِنۍ نیرِ، سُہ چھُ اِنسانَس وضوٗ پھُٹراوان حظ۔ تہٕ یُس یہِ چھُ، اَکھ گوٚو وضوٗ پھُٹراوُن، بیٛاکھ گوٚو وضوٗ کَرُن حظ۔ وضوٗ پھُٹراوُن گوٚو الگ، وضوٗ پھُٹُن گوٚو الگ تہٕ وضوٗ، مثلاً أکِس اِنسانَس آو ییٚتھٮ۪ن خوٗن حظ، اَمہِ سۭتۍ کیٛاہ پھُٹہِ حظ؟ وضوٗ پھُٹُن، یہِ کوٚرُن صاف، یُتھُے صاف کوٚرُن تہٕ أمِس کَتہِ پٮ۪ٹھ چھُ وضوٗ کَرُن حظ؟ أمِس چھُ گۄڈٕ پٮ۪ٹھَے وضوٗ۔ یُس یہِ استنجا چھُ آسان حظ، ییٚتہِ کٔشیٖرِ منٛز چھُ عام حظ، ییٚتہِ چھِ استنجا دَپان شاید چھُ، حالانکہ وضوٗ، یہِ چھُنہٕ وضوٗوَس سۭتۍ، یُس استنجا أسۍ کران چھِ، یہِ چھُنہٕ وضوٗوَس سۭتۍ تعلق تھاوان۔ وضوٗ چھُ ییٚتہِ پٮ۪ٹھ حظ۔ یِم تہِ أسۍ رِوایتہٕ وٕچھوکھ نا حدیث، ذخیرِ حدیث منٛز حظ، تَتہِ چھُ وضوٗ ییٚتہِ پٮ۪ٹھ حظ۔ ہۄتھ سۭتۍ چھُنہٕ تعلقٕے حظ۔ استنجا کرُن چھُ، یہِ چھُ استنجا وِزِ، ییٚمہِ ساتہٕ اِنسان پِشاب کرِ، تَمہِ ساتہٕ چھُ أمِس استنجا۔ اگر أمِس استنجا کٔرِتھ چھُ، أمِس چھُنہٕ وضوٗ وِزِ نوٚو استنجا کرُن۔ بیٚیہِ چھُ استنجا زٕ قٕسٕم حظ۔ کُنہِ ساتہٕ چھُ استنجا کرُن فرض، کُنہِ ساتہٕ چھُ استنجا کرُن واجب، کُنہِ ساتہٕ چھُ استنجا کرُن سُنت۔ یہِ سمجھِو تُہۍ کتھ حظ۔ یعنی أسۍ چھِ دپان شاید چھُ لٲزمن یہِ، چاہے کٔرِتھ ٲسِن یا نہ ٲسِن کٔرِتھ، تہٕ مےٚ چھُ لٲزمن کرُن۔ أکۍ انسانن کوٚر پِشاب حظ، یُتھُے پِشاب کوٚرُن، یہِ نجاست پھٔہلے أمِس شرمگاہس نِش۔ کۭژاہ پھٔہلے؟ 1 درہمس بقدر۔ یعنی 1 درہم یُس منٛز اتھس منٛز پھٔہلے یہِ، أمِس خٲطرٕ چھُ فرض استنجا کرُن، یعنی لٲزمن چھُس کرُن، اور بیٚیہِ چھُس کرُن آبہٕ سۭتی حظ۔ اگر ڈیٖل تہِ کرِ استعمال، حرج چھُنہٕ کینٛہہ، البتہ سۭتۍ چھُس آب تہِ کرُن، یُس یہِ زٲیِل کرِ نجاست۔ اگر امہِ کھۄتہٕ کم چھُس، تیٚلہِ چھُس کرُن واجب استنجا، فرض چھُس نہٕ تیٚلہِ، اگر 1 درہم کھۄتہٕ۔ تہٕ اگر وۄنۍ لاریوم تہِ چھُنہٕ کِہیٖنۍ حظ، یعنی مثال پِشاب سُہ درٛاو سیوٚدُے نٮ۪بر حظ، أمِس لاریو نہٕ، اورٕ یورٕ لاریو نہٕ کِہیٖنۍ، چھُ بالکل صاف، أمِس خٲطرٕ چھُ استنجا کرُن سُنت حظ۔ یعنی اگر نہٕ کرِ، أمِس چھُنہٕ ضروٗری، ضروٗری چھُس نہٕ کینٛہہ۔ یہِ گوٚو استنجا وِزِ حظ حال، یعنی امہِ ساتہٕ تہِ چھُنہٕ کُنہِ صوٗرتس منٛز چھُنہٕ امہِ ساتہٕ تہِ ضروٗری۔ ییٚلہِ وۄنۍ وضوٗ کرِ، آلریڈی چھُ آسان انسانن استنجا تھوٚومُت، پِشاب کوٚرُن تہٕ یہِ درٛاو استنجا کٔرِتھ حظ۔ وۄنۍ کتہِ پٮ۪ٹھ چھُ أمِس وضوٗ کرُن؟ ہاں، اگر کٲنٛسہِ انسانس کرنَے چھُ، تٔمِس چھُ کرُن تیٚلہِ حظ۔ یعنی کانٛہہ چھُ تھوٚومُت استنجا کرنَے، تٔمِس چھُ باسان مےٚ چھُ کینٛہہ گندگی لٲرِتھ، تٔمِس چھُ تیٚلہِ وضوٗ برونٛٹھ یہِ۔ البتہ وضوٗ سۭتۍ چھُنہٕ اتھ تعلق، وضوٗ سۭتۍ چھُنہٕ اتھ تعلق کینٛہہ حظ۔ تہٕ یہِ چھُ حضرت علی فرمان رضی اللہ تعالیٰ عنہ فرمو، اگر عقلہِ ہُنٛد دخل آسہِ ہا چلان شریعتس منٛز، تیٚلہِ آسہِ ہا انسانس ییٚلہِ ہوا چھُ خٲرج گژھان، تیٚلہِ آسہِ ہا تٔمِس کتہِ پٮ۪ٹھ کرُن وضوٗ حظ؟ اتی پٮ۪ٹھ، ییٚتھٮ۪ن تٔمِس پھُٹ حظ۔ حالانکہ شریعت چھُ دپان یہِ کتہِ پٮ۪ٹھ چھُ۔ امیُک مطلب گوٚو پھُٹ کتہِ تام سُہ جوڑان چھُ یہِ۔ یہِ فرمان حضرت علی کہِ انسانس سُنٛد عقل چلہِ نہٕ دیٖنس منٛز۔ پھُٹیوس ہوٚتھن، عقل چھِ ونان کہِ تٔتی گوٚژھ یہِ جوڑُن، یعنی تٔتھی چھلہون بیٚیہِ تہٕ گوٚو۔ یا دپہِ ہا تتھٮ۪ن تہِ چھلان تہٕ یِہن تہِ چھلان، یِم ہن یِہن تہِ چھل تہٕ ہُہ ہن تہِ۔ تٔمِس چھِ دپان نہ شریعت، ژےٚ چھُے نہٕ کِہیٖنۍ کرُن تتہِ، ژےٚ چھُے ییٚتی پٮ۪ٹھ شروٗع کرُن حظ۔ یہِ گوٚو اکھ ناقض وضوٗ منٛز۔ دوٚیِم گوٚو ہوا، پِشاب، پاک خانہٕ، یِم چھِ زٕ چیٖز حظ، پِشاب، پاک خانہٕ تہٕ ہوا۔ یِم گٔے زٕ چیٖز یِم وضوٗ چھِ پھُٹراوان۔ یِتھَے پٲٹھۍ چھُ اِنسانَس نیٚنٛدٕر تہِ پھُٹراوان، نیٚنٛدٕر تہِ پھُٹراوان وضوٗ۔ البتہ نیٚنٛدرِ چھِ تھوڑا، یعنی سٲرٕے نیٚنٛدٕر چھَنہٕ پھُٹراوان وضوٗ، یعنی ہر کانٛہہ نیٚنٛدٕر نہٕ کینٛہہ۔ سۄ نیٚنٛدٕر چھِ پھُٹراوان وضوٗ یۄس اِنسانَس گہرٕ آسہِ حظ۔ ییٚلہِ اِنسان گہرٕ نیٚنٛدٕر چھُ کران حظ، تہٕ تَمہِ سۭتۍ چھُ اِنسانَس وضوٗ۔ گہرٕ نیٚنٛدٕر کیٛاہ گٔے حظ؟ اَتھ چھُ علماء کرامو، یہِ چھُ حدیٖث منٛز، یُس نیٚنٛدٕر چھِ حظ، ییٚلہِ اِنسان ٹیک لگٲیِتھ شۄنٛگہِ، یعنی ڈوٚکھ ترٲیِتھ یا کروٹس پٮ۪ٹھ شۄنٛگ حظ، سۄے اِنسانس چھِ نیٚنٛدٕر پھُٹراوان وضوٗ۔ اصل چھنہٕ یہِ، فقہاء کرام چھِ وَنان، اصل چھنہٕ نیٚنٛدٕر پھُٹراوان وضوٗ اِنسانس، اصل چھنہٕ نیٚنٛدٕر پھُٹراوان وضوٗ کینٛہہ۔ اصل چھُ اکھ چیٖز، تتھ چھِ وَنان علماء کرام استرخاء مفاصل۔ استرخاء مفاصل مطلب گوٚو، ییٚلہِ اِنسانس نیٚنٛدٕر چھِ پٮ۪وان گہرٕ، یِم عضوٗ چھِ أمۍ سٕنٛدۍ آسان حظ، تہٕ تِم چھِ گژھان ڈٔلۍ، گٔیَس ڈٔلۍ حظ۔ تہٕ اکثر چھُ آسان بیٚیہِ اِنسانَس میادَس منٛز ہوا۔ ییٚلہِ اِنسانَس اعضا گٔے ڈٔلۍ، أمۍ سُنٛد ہوا چھُ پانَے گژھان خٲرج حظ۔ تہٕ یِہوٚے چیٖز چھُ اِنسانَس وضوٗ پھٕٹراوان، نیٚنٛدٕر چھَنہٕ وضوٗ پھٕٹراوان۔ تہٕ وۄنۍ چھُ پَتہٕ اِنسان کُنہِ ساتہٕ شریعت لگاوان حُکُم بیٚیِس چیٖزَس پٮ۪ٹھ۔ نَتہٕ چھُ اَصٕل یُس وضوٗ چھُ پھٕٹراوان، سُہ چھُ پھٕٹراوان کُس؟ گندگی خٲرج۔ ہوا سۭتۍ چھُنہ وضوٗ پھٕٹان حظ۔ اَصٕل چھُ یِہوٚے نیٚنٛدرِ منٛز، یِہوٚے چھُ وضوٗ پھٕٹراوان۔ نیٚنٛدٕر چھَنہٕ وضوٗ پھٕٹراوان۔ اَوَے ووٚنُکھ کہِ نیٚنٛدرِ کٔرِکھ اَوَے تقسیٖم۔ دوٚپُکھ، یۄس گہرٕ نیٚنٛدٕر آسہِ، سۄے پھٕٹراوِ نیٚنٛدٕر، یۄس نہٕ گہرٕ آسہِ کینٛہہ، سۄ پھٕٹراوِ نیٚنٛدٕر۔ ییٚلہِ اِنسانَس گہرٕ نیٚنٛدٕر چھِ پٮ۪وان، أمِس چھُ اعضا گژھان بِلکُل ڈٔلۍ حظ۔ یعنی اگر أمِس اَتھٕ آسہِ ہیوٚر کُن، یہِ پیٚیَس پَتھر حظ، یا تھوٚد تُلُس اَتھٕ، أمِس چھُ آسان پَتھر پیوٚمُت یہِ۔ أمِس چھُ آسان سورُے یُس أمۍ سُنٛد استمساک چھُ آسان حظ، یعنی قوت یُس أمِس سورُے تھاوان چھُ کنٹرول کٔرِتھ، سُہ چھُ سورُے یَلہٕ گژھان حظ۔ تہٕ یُس میادُک نظام تہِ یہِ تہِ چھُ آسان، یہِ تہِ چھُ گژھان یَلہٕ حظ۔ ہوا اگر معموٗلی تہِ آسہِ یٔڈ منٛز، سُہ تہِ چھُ، سُے اِنسانَس چھُ وضوٗ پھٕٹراوان۔ اَصٕل چھُنہٕ پھٕٹراوان نیٚنٛدٕر اِنسانَس وضوٗ۔ أتھۍ چھِ وَنان استرخاء مفاصل، مطلب گوٚو اعضا ڈٔلۍ گژھٕنۍ حظ۔ یہِ چھُ حدیٖث منٛز، اذا استرخت مفاصلہ، ییٚلہِ اِنسانَس استرخاء مفاصل گژھِ، تٔمۍ سٕے اِنسانَس چھُ وضوٗ۔ اَکھ اِنسان چھُ کھڑا شۄنٛگِتھ حظ، کھڑا ووٚتھ، تٔمِس پیٚیہِ أتی کھڑا نیٚنٛدٕر حظ۔ نٮ۪ماز چھِ پران، کھڑٕے پیٚیَس نیٚنٛدٕر۔ أمِس اِنسانَس پھٕٹہِ نہٕ وضوٗ۔ کیٛازِ پھٕٹٮ۪س نہٕ؟ أمۍ سُنٛد کھڑا نیٚنٛدٕر پیٚنی چھِ وَنان کہِ أمۍ سٕنٛدۍ اعضا چھِنہٕ ڈٔلۍ۔ اگر یہِ پَتھر پیٚیہِ ہا، دَپہٕ ہاو نہٕ أمۍ سُنٛد وضوٗ پھُٹ، کیٛازِ أمۍ سٕنٛدۍ اعضا گٔے ڈٔلۍ۔ کھڑا روزنُے چھُ أمۍ سٕنٛدٮ۪ن اعضاہَن ہٕنٛدِ مضبوٗطی ہٕنٛز علامت۔ ییٚلہِ اعضا چھِ مضبوٗط، اگر ہوا آسہِ، سُہ ما نیرِ نٮ۪بر حظ؟ یِتھَے پٲٹھۍ چھُ اکھ اِنسان رُکوٗعس منٛز شۄنٛگان، تٔمِس تہِ پھٕٹہِ نہٕ وضوٗ۔ کیٛازِ پھٕٹٮ۪س نہٕ؟ اَمیُک مطلب گوٚو اعضا چھَس مضبوٗط، تیٚلہِ پیٚیہِ ہے پتھر یہِ حظ۔ یِتھَے پٲٹھۍ چھُ اکھ اِنسان شۄنٛگان سجدس منٛز۔ البتہ سجدس منٛز تہِ علیٰ وجہ السنہ، سُنت کِس طریٖقس پٮ۪ٹھ۔ أکۍ اِنسانن کوٚر سجدٕ، تٔمِس اوس ہیئت یِتھ پٲٹھۍ سُنت طریٖقہٕ چھُ سجدٕ کرنس کہِ یِم گژھن نہٕ لگٕنۍ زٔمیٖن سۭتۍ، یِم گژھن نہٕ یتھ سۭتۍ لگٕنۍ کینٛہہ۔ أمِس چھِ ہیئت سُنتٕچ حظ۔ أتھۍ حالتس منٛز پیٚیہِ أمِس نِندٕر، أمۍ سُنٛد تہِ وضوٗ تہِ پھٕٹہِ نہٕ۔ کیٛازِ یِم اگر کھڑا روزن، اَمیُک مطلب گوٚو اعضا چھِ۔ البتہ حضرت مولانا عبدالرشید گنگوہی علیہ رحمہ چھِ فرماوان کہِ اَمہِ سۭتۍ تہِ چھُ وضوٗ پھٕٹان۔ فرمووُکھ یہِ زمانہٕ بدلیو۔ پرٛانہِ زمانہٕ ٲسۍ قوا آسان واریاہ مضبوٗط۔ أزکِس زمانہٕ چھُنہٕ قوا مضبوٗط کینٛہہ، أزکِس زمانہٕ گٔے قوا کمزور حظ۔ برٛونٛٹھِم اِنسان ٲسۍ نا، تِمن ٲس روزان ہفتس، یہِ حظ یہِ پانٛژن پانٛژن نٮ۪مازن پٮ۪ٹھ تہِ وضوٗ، ترٛٮ۪ن ترٛٮ۪ن، ژورن ژورن نٮ۪مازن پٮ۪ٹھ وضوٗ۔ آز چھُنہٕ اِنسانس وضوٗ کٔرِتھ بروسہٕ آسان مےٚ روٗدا کِنہٕ کینٛہہ۔ وۄنۍ آیہِ نا یِم کھٮ۪ن چٮ۪ن یُس آو حظ، یہِ گوٚو تھوڑا، یہِ روٗد نہٕ سیوٚد، سیوٚد روٗد نہٕ وۄنۍ یہِ نظام کینٛہہ کھٮ۪ن چٮ۪ن سۭتۍ حظ۔ اَمہِ سۭتۍ گٔے اعضا اِنسانس کمزور حظ۔ تِم ٲسۍ قوت وٲلۍ خطرناک آسان حظ۔ تِمن ٲس اللہ پاکن دِژمٕژ قوت زبردست۔ کھٮ۪ن چٮ۪ن اوس واریاہ سادٕ آسان۔ اس لیے یوٗتاہ کھٮ۪ن چٮ۪ن سادٕ چھُ آسان، تٔمِس اِنسان سٕنٛز قوت چھِ آسان واریاہ زبردست، قوت برداشت تہِ چھُ آسان تٔمِس زیادٕ۔ تہٕ اس لیے گٔے قوا وۄنۍ کمزور۔ عبدالرشید گنگوہی علیہ رحمہ فرماوان کہِ وۄنۍ پھٕٹہِ سجدس منٛز پھٕٹہِ وضوٗ۔ کیٛازِ عام حالتس منٛز چھُ اِنسان یِتھ پٲٹھۍ اِنسانس وضوٗ پھٕٹان سجدس منٛز، تہٕ نِندرِ منٛز چھَنہٕ کتھٕے اتھ۔ البتہ اگر اکھ اِنسان کھڑا شۄنٛگہِ یا رُکوٗعس منٛز شۄنٛگہِ، اَمیُک مطلب گوٚو اعضا چھِ مضبوٗط، وضوٗ پھٕٹہِ نہٕ۔ یِتھَے پٲٹھۍ چھُ اکھ اِنسان ڈوٚکھ دِتھ حظ پٔتۍ کِنۍ، اگر یہِ ڈوٚکھ ہٹاوو أمِس، پتہٕ اگر نہٕ یہِ پتھر پیوٚو، یعنی ڈوٚکھ تُلُس تھوٚد، یہِ چھُ یِتھَے پٲٹھۍ شۄنٛگِتھ حظ، یہِ پیوٚو نہٕ پتھر کینٛہہ، تہٕ اَمہِ سۭتۍ تہِ پھٕٹہِ نہٕ وضوٗ۔ یا یِتھَے پٲٹھۍ ٹھۄلہٕ چھَس یِوان، یِمو ٹھۄلو سۭتۍ تہِ پیٚیہِ نہٕ۔ یا کُنہِ ساتہٕ چھُ اِنسان صُبحٲے یِوان مسجد پاکَس منٛز، بیٚہوان چھِ حظ یِتھَے پٲٹھۍ دو زانو أتتھٕے، أمِس چھِ نِندٕر پٮ۪وان حظ۔ تہٕ اگر أمِس ڈوٚکھ ورٲے اوس بِہِتھ حظ، تیٚلہِ تہِ پھٕٹہِ نہٕ أمِس وضوٗ۔ تہٕ یُس وۄنۍ ڈوٚکھ أڑۍ چھِ آسان حظ، تِم پرٛٲنۍ ٲسۍ یِوان حظ، تِم ٲسۍ تھمبن کُن ڈوٚکھ ترٛاوان حظ، تہٕ تِم ٲسۍ پتہٕ کھرٛۄکھ تہِ کھالان حظ۔ تِمن اوس نہٕ وضوٗ روزان باقٕے، تِتھ پٲٹھۍ چھُنہٕ وضوٗ روزان باقٕے کینٛہہ۔ یا یِتھَے پٲٹھۍ چھُ اکثر چھُ جُمعہس پٮ۪ٹھ گژھان خۄطبس دوران حظ۔ خۄطبس دوران چھُ اِنسان آسان اصل پٲٹھۍ بِہِتھ حظ، اتحیاتس منٛز چھُ آسان بِہِتھ۔ تہٕ پتہٕ اگر نِندٕر اِنسانس پیٚیہِ، سُہ نِندٕر تہِ پھٕٹراوِ نہٕ وضوٗ، اگر نہٕ پتھر پیوٚو کینٛہہ۔ اگر تۄہہِ ٹھۄل آسہِ، پتہٕ پیوٚو پتھر۔ اگر ٹھۄل آسہِ تہٕ یِتھَے پٲٹھۍ گوٚو جلدی ہُشیار، پتھر پیوٚو نہٕ کینٛہہ۔ آسان الفاظن کیٛاہ گوٚو؟ آسان الفاظ گوٚو کہِ یہِ سُریٖن ووٚتھُس نہٕ تھوٚد۔ اگر ٹھۄل آیَس، یِم سُریٖن چھِس برقرار زٔمیٖنَس پٮ۪ٹھٕے حظ۔ یعنی بِہِتھ چھُ زٔمیٖنَس پٮ۪ٹھ، وُنہِ ووٚتھُس نہٕ سُریٖن تھوٚد زٔمیٖن پٮ۪ٹھ، تیٚلہِ چھُ باوضوٗوٕے، تیٚلہِ پھٕٹُس نہٕ وضوٗ۔ اگر یِم سُریٖن گٔیَس تھوٚد ؤتھِتھ، آ، اکھ حصہٕ گوٚوس تھوٚد ؤتھِتھ تہٕ پھٕٹُس وضوٗ حظ۔ آوا سمجھ حظ؟ اصل چھُ ہۄہے مسلہٕ کہِ أمۍ سٕنٛدۍ اعضا چھِ آسان ڈٔلۍ گٔمٕتۍ۔ یِتھَے پٲٹھۍ اِنسان شۄنٛگہِ تہٕ کانٛہہ پرواے چھُنہٕ حظ۔ یِم چھِ آسان تِم بِچٲرۍ تِم بُزرگ حظ، تِم چھِنہ مُراقب وُراقب کران، کُنہِ ساتہٕ چھِ مُراقبس منٛزٕے نِندٕر آسان، تِم پٮ۪وان وٮ۪وان چھِنہٕ تِم کینٛہہ حظ۔ تہٕ تَمہِ سۭتۍ چھَنہٕ وضوٗ پھٕٹان۔ یہِ آوا سمجھ حظ؟ کیٛازِ نِندٕر چھَنہٕ وضوٗ پھٕٹراوان کینٛہہ، اصل چھُ اعضا ڈٔلۍ گژھُن وضوٗ پھٕٹراوان۔ اعضا ڈٔلۍ گژھٕنۍ تہِ چھِنہٕ وضوٗ پھٕٹراوان کینٛہہ، بلکہِ اصل چھُ ہوا خٲرج گژھان وضوٗ۔ ییٚلہِ اعضا ڈٔلۍ گٔے تہٕ دوٚپُکھ وضوٗ ہسا پھُٹ۔ اَوَے دوٚپُکھ کہِ وۄنۍ لوگُکھ یہِ نِندرِ پٮ۪ٹھٕے حُکُم۔ کیٛازِ وۄنۍ ہیٚکہِ یُس اِنسان نِندرِ ہیوٚت، نِندرِ منٛز گوٚو حظ، تٔمِس چھَنہٕ وۄنۍ پَیی کہِ ہوا درٛاوا یا، وۄنۍ لوگُکھ یہِ نِندرِ پٮ۪ٹھٕے حُکُم حظ۔ کیٛازِ أمِس ما ہٮ۪کوٕے ؤنِتھ نِندرِ وٲلِس، ہے ژےٚ درٛاوا یا، سُہ کَتہِ مانہِ حظ؟ أڑِس چھِ آسان نِندرِ منٛز کَتھ کَران، سُہ چھا مانان حظ؟ تہٕ سُہ چھُنہٕ مانان یِم چیٖز، اس لیے چھُ وۄنۍ لگومُت شریعتن یہِ نِندرِ پٮ۪ٹھٕے حُکُم حظ۔ البتہ تَتھ نِندرِ پٮ۪ٹھ یۄس گہرٕ نِندٕر آسہِ۔ تہٕ یِتھَے پٲٹھۍ، کوٗتاہ ٹایم؟ 5-10 مِنٹ چھا؟ تہٕ یِتھَے پٲٹھۍ چھُ خوٗن اگر اِنسانَس آو، خوٗن اگر آوُس، یہِ خوٗن خٲرج گژھُن تہِ چھُ اِنسانَس وضوٗ پھٕٹران۔ یَتھ منٛز چھُ تھوڑا تفصیٖل، ہر کانٛہہ خوٗن یُن چھُنہٕ وضوٗ پھٕٹراوان، خوٗن یُن چھُنہٕ وضوٗ پھٕٹراوان کینٛہہ۔ یعنی یِتھَے پٲٹھۍ اگر ہر کانٛہہ خوٗن آو، خوٗن کُس پھٕٹراوِ وضوٗ؟ سُہ خوٗن چھُ اِنسانَس وضوٗ پھٕٹراوان، یُس بدنہٕ منٛز درٛاو تہٕ پَتہٕ پوٚک۔ بدنہٕ منٛز درٛاو، پَتہٕ پوٚک حظ۔ اور پوٚک تَتھ جایہِ یُس وضوٗوَس منٛز یا غسلَس منٛز چھَلُن چھُ فرض۔ یہِ چھُ یاد تھاوُن حظ۔ خوٗن آو، پَتہٕ پوٚک تَتھ جایہِ یُس وضوٗوَس منٛز یا غسلَس منٛز چھَلُن چھُ فرض۔ تیٚلہِ پھٕٹہِ وضوٗ۔ اگر خوٗن آو، پَتہٕ پوٚک تَتھ جایہِ یُس نہٕ وضوٗوَس منٛز یا غسلَس منٛز چھَلُن چھُ فرض کینٛہہ، تیٚلہِ پھٕٹراوِ نہٕ اِنسانَس وضوٗ۔ مثلاً أکِس اِنسانَس آو خوٗن أچھ منٛز، پَتہٕ درٛاو نہٕ أچھ نٮ۪بر کینٛہہ۔ واریاہَن آوُس أچھ نٮ۪بر درٛاو نہٕ کینٛہہ، وضوٗ پھٕٹہِ سا؟ نہ۔ کیٛازِ یہِ أچھ نہ چھِ وضوٗوَس منٛزٕے چھَلٕنۍ فرض، أنٛدرِم حظ یہِ أچھ۔ اَکھ گوٚو پٮ۪ٹھٕ، یہِ چھِ چھَلٕنۍ، یہِ چھِ فرض چھَلٕنۍ حظ۔ تہٕ نہ چھِ یہِ وضوٗوَس منٛزٕے چھَلٕنۍ فرض، نہ چھِ یہِ۔ یِتھَے پٲٹھۍ آو أکِس اِنسانَس اللہ پاکَن رحم میادَس آو خوٗن، یوٚت ہوٚٹ ہَٹِس تام ووت، ہوٚٹہِ نٮ۪بر درٛاو نہٕ، أمِس تہِ پھٕٹہِ نہٕ وضوٗ۔ کیٛازِ یہِ نہ ہَٹہِ بۄن چھُنہٕ نہ وضوٗوَس منٛزٕے چھَلُن فرض، نہ غسلَس منٛزٕے چھَلُن فرض۔ یِتھَے پٲٹھۍ آو أکِس اِنسانَس نَسہِ تہِ خوٗن، ییٚمہِ بانسہٕ بۄن ووٚتھ نہٕ سُہ، یُس حظ یہِ نرم أڈِج چھِ، اَمہِ بۄن ووٚتھ نہٕ کینٛہہ، نہ چھُ یہِ أمِس وضوٗوَس منٛزٕے چھَلٕنۍ یہِ ہن، نہ چھَس، اس لیے پھٕٹہِ نہٕ وضوٗ۔ وۄنۍ أکِس اِنسانَس آو خوٗن، نستہِ منٛز آو خوٗن، پَتہٕ درٛاو نٮ۪بر، یوٚت تام ووٚتھ، یوٚت تام ووٚتھ، أمِس کیٛاہ پھٕٹٮ۪س؟ وضوٗ پھٕٹٮ۪س، تِکیٛازِ یہِ پوٚک تَتھ جایہِ یُس فرض چھُ چھَلُن وضوٗوَس منٛز یا غسلَس منٛز، یہِ چھُ غسلَس منٛز چھَلُن فرض۔ یا آوُس تہٕ شانَن آوُس خوٗن، پَتہٕ پوٚکُس، وضوٗ پھُٹ حظ۔ اَوَے یِہَن سَمٕجھ حظ۔ تہٕ مےٚ ووٚن زٕ چیٖز ؤنۍ مےٚ، اَکھ گوٚو خوٗن آو، پَتہٕ پوٚک سُہ حظ، یہِ تھٲیزِ یاد، پَکُن چھُ شرط۔ اور بیٚیہِ تَتھ جایہِ یُن چھُ شرط یُس وضوٗوَس منٛز یا، یِم چھِ زٕ شرط لٲزِم اَتھ منٛز۔ پَکُن تہِ چھُ شرط وضوٗوَس منٛز یا غسلَس منٛز، سُہ عضوٗ چھَلُن تہِ چھُ شرط حظ۔ آوا سمجھ حظ؟ وۄنۍ اگر انسانس خوٗن آو ییٚتھٮ۪ن، یہِ چھُ چھلُن وضوٗوَس منٛز فرض، چھُنہ نٔرۍ آو خوٗن حظ، پتہٕ پوٚک نہٕ یہِ کینٛہہ، آو خوٗن درٛاو نوٚن حظ، پتہٕ پوٚک نہٕ، وضوٗ پھٕٹہِ سا؟ وضوٗ پھٕٹہِ نہٕ، کیٛازِ؟ یہِ پوٚک نہٕ کینٛہہ، کیٛازِ یہِ چھُ أتھی پننہِ جایہِ حظ۔ خوٗن ییٚلہِ انسانس مُسلہٕ تھوٚد وۄتھان چھُ، مُسلس تل چھُ، ییٚلہِ نجاست چھِ پننہِ جایہِ آسان، سۄ چھُنہٕ انسانس زرٮ۪ر واتناوان۔ یِتھ پٲٹھۍ میادس منٛز چھُ نجاست حظ، یہِ چھُ أتی میادس منٛزٕے، یہِ چھُنہٕ انسانس زرٮ۪ر واتناوان۔ نٮ۪ماز تہِ ہیٚکہِ پٔرِتھ، مسجد پاکس منٛز تہِ ہیٚکہِ، حتیٰ کہِ کعبس منٛز تہِ اگر یژھِ اژُن تہٕ یِہوٚے نجاست اَژِ نا، کیٛازِ واتناوِ نہٕ زرٮ۪ر۔ اگر وۄنۍ یِہوٚے نجاست نٮ۪بر درٛاے حظ، کعبس منٛز چھَنہٕ اژنٕچ کتھا، یہِ ہیٚکہِ نہٕ وۄنۍ مسجد منٛز تہِ أژِتھ سۄ۔ وۄنۍ ہیٚکہِ نہٕ نٮ۪ماز تہِ پٔرِتھ یہِ، کیٛازِ وۄنۍ یہِ نجاست ہِلے پننہِ جایہِ، یہِ درٛاے پننہِ جایہِ، یہِ درٛاے پننہِ جایہِ نٮ۪بر۔ یہِ گوٚو نجاست گٔے سہل حظ، نجاست نٮ۪بر نیرنہٕ سۭتۍ چھُ وضوٗ پھٕٹان حظ۔ یۄس بٔڑ گندگی چھِ آسان حظ، ییٚمہِ سۭتۍ حظ غسل چھُ وٲجِب، سۄ کۭژاہ چھِ اِنسانَس أنٛدرٕ کَنۍ آسان حظ؟ چھِنہ ہر کٲنٛسہِ اِنسانَس چھِ سۄ موٗجوٗد آسان۔ تہٕ یہِ چھُ پننہِ جایہِ حظ، نہ چھُ وضوٗ پھٕٹراوان، نہ چھُ یہِ غسل پھٕٹراوان، کیٛازِ پننہِ جایہِ چھِ۔ ییٚلہِ وۄنۍ یِہوٚے نجاست پننہِ جایہِ نٮ۪بر درٛایہِ، یہِ پھٕٹرایَس غسل أمِس۔ اس لیے معلوم سپدیو، ییٚلہِ نجاست پننہِ جایہِ چھِ آسان، یہِ چھُ اِنسانَس مُتاثر کران، نہ وضوٗ تہٕ نہ غسلٕے۔ ییٚلہِ پننہِ جایہِ درٛاے تہٕ وۄنۍ کرِ یہِ مُتاثر حظ۔ اس لیے خوٗن اگر مُسلہٕ ووٚتھ تھوٚد، خوٗن درٛاو نوٚن، پوٚک نہٕ یہِ خوٗن، دَپوس نہ، اَمہِ سۭتۍ نہ سا گوٚو مسلہٕ کِہیٖنۍ۔ کیٛازِ گوٚو نہٕ مسلہٕ؟ کہِ یہِ خوٗن چھُ پننہِ جایہِ۔ ییٚلہِ پننہِ جایہِ چھِ نجاست آسان، یہِ چھَنہٕ اِنسانَس زرٮ۪ر واتناوان، کیٛازِ اَتھ چھُ پنٕنۍ جاے أتھی مُسلَس تَل۔ اِنسانَس چھُنہ سٲرسٕے بدنَس منٛز خوٗن آسان حظ۔ تٔمِس دَپو نہ، اَمہِ نجاست سۭتۍ پھُٹُے نہٕ وضوٗ، کیٛازِ یہِ نجاست چھِ وُنہِ پننہِ جایہِ۔ اگر یہِ پننہِ جایہِ ہیٚلہِ ہے، دَپہو نہ ژےٚ پھُٹُے۔ یا یِتھَے پٲٹھۍ ترٛوٚم ہیوٗ لوٚگ تہٕ سٕژنہِ تِہِنٛدِ تہِ سُمَتھ آو خوٗن اِنسانَس۔ أتی تھوٚد پَہَم ووٚتھ تھوڑا بہت، پوٚک نہٕ اورٕ یورٕ، أمِس تہِ پھٕٹراے نہٕ یہِ وضوٗ کینٛہہ۔ آوا سمجھ حظ وۄنۍ تۄہہِ یہِ؟ خوٗن یُن چھُنہٕ مطلقاً ناقضِ وضوٗ۔ سُہ خوٗن یُس ییہِ اور پتہٕ پکہِ تتھ جایہِ یُس وضوٗوس منٛز یا غسلس منٛز چھلُن چھُ، سُے خوٗن پھٕٹرایہِ انسانس وضوٗ، نتہٕ پھٕٹرایہِ نہٕ یہِ وضوٗ۔ یِتھے پٲٹھۍ بِلکُل۔ تی ووٚن نا مےٚ حظ، غسلس منٛز چھلُن وضوٗ یا غسل۔ غسلس منٛز چھُنہ سورُے بدن، سُہ تہِ پھٕٹرایہِ وضوٗ حظ، سُہ تہِ پھٕٹرایہِ وضوٗ۔ شانن یی ییٚتھٮ۪ن تہِ یی تتھٮ۪ن، البتہ تتھ جایہِ گوٚژھ یُن یُس غسلس منٛز یا وضوٗوس منٛز چھلُن چھُ فرض۔ آوا سمجھ حظ یہِ ہن؟ تہٕ یِتھے پٲٹھۍ پاکھ یُس آسان چھُ حظ، پاکھ یُن تہِ چھُ ناقضِ وضوٗ۔ کیٛازِ پاکھ تہِ چھُ آسان بنیومُت، سُہ تہِ چھُ خوٗنہٕ سۭتۍ آسان بنیومُت، سُہ چھُ آسان سڑیومُت پتہٕ، تتھ چھُ آسان سُہ خوٗنٕے اصل حظ۔ سُہ تہِ چھُ یُن، یا اِنسانس چھُ کُنہِ ساتہٕ سُہ پھۄکھُت کھسان حظ، تہٕ تتھ چھُ آسان أنٛدرٕ سُہ آب منٛز حظ۔ سُہ آب یوٚتام أتھۍ پھۄکھتِس منٛز چھُ، توٚتام ستایہِ نہٕ کینٛہہ۔ اگر سُہ پھاٹناوو پتہٕ، پتہٕ اوس سُہ تیوٗت کہِ سُہ درٛاو نٮ۪بر۔ سُہ تہِ پھٕٹرایہِ اِنسانَس وضوٗ۔ چھُنہ سُہ پھۄکُت ہیوٗ کھسان حظ، تَتھ چھُ آب آسان منٛز، سُہ تہِ چھُ آسان گنٛدگی حظ۔ پاکھ چھُ آسان گنٛدگی، اگر سُہ پوٚک تہِ پاکھ، یِتھَے پٲٹھۍ کُنہِ ساتہٕ اِنسانَس تِم پاکہٕ پھٔلی کھسان، تہٕ تِم چھِ آسان پننہِ جایہِ حظ۔ اگر تِم پھٔٹۍ، پَتہٕ پٔکۍ تِم، تہٕ سُہ پھٕٹرایہِ اِنسانَس وضوٗ حظ۔ خوٗن ٲسِن، پاکھ ٲسِن، سُہ آب ٲسِن، یہِ سٲری چیٖز چھِ وضوٗ۔ زٕ چیٖز کٔرۍ اَسہِ تفصیٖلن بیان، اَکھ گوٚو پِشاب پاک خان، دوٚیِم کوٚر خوٗن حظ۔ أسۍ وَنے ٲٹھ چیٖز چھِ، اُلٹی چھِ، اَسُن چھُ، یِم چھِ تھوڑا تفصیٖل سَمجھِنۍ حظ۔ وۄنۍ لَگہِ پَگاہ اِنشاء اللہ دۄہَس، پَتہٕ وَنو سورُے اِنشاء اللہ۔ سبحان اللہ بحمدہ، سبحانک اللہ۔